بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھُ أسۍ یہِ ٹٮ۪نتھٕکۍ میتھُک ٲٹھِم چیپٹر، انٹروڈکشن ٹُو ٹرگنومیٹری چھُ یہِ۔ تہٕ اَتھ منٛز پَرو أسۍ ٹرگنومیٹری ہُنٛد انٹروڈکشن دِمہٕ بہٕ تۄہہِ گۄڈٕ، ٹرگنومیٹری ہُنٛد انٹروڈکشن، تَمہِ پَتہٕ پَرو أسۍ ایگزرسایز۔ انٹروڈکشنَس منٛز یُس یہِ ویٖڈیو مےٚ بَنومُت چھُ وٕنکیٚنَس، سُہ چھُ انٹروڈکشنَس مُتعلِق۔ تہٕ یَتھ ویٖڈیوَس منٛز چھُ مےٚ کینٛژَن پارٹَن منٛز کوٚرمُت یہِ ڈِوایڈ یہِ ویٖڈیو۔ گۄڈٕنِکِس پارٹَس منٛز دِمہٕ بہٕ تۄہہِ اَمیُک انٹروڈکشن، انٹروڈکشنَس منٛز یی اَمِچ ڈیفِنیشن یا اَمیُک وٲڈ میٖنِنٛگ یی، تہٕ تَمہِ پَتہٕ آسَن ٹرگنومیٹرک ریشوز، تہٕ ٹرگنومیٹرک ریشوز پَتہٕ بَناو بہٕ ییٚتہِ فِگر اَکھ، تَمہِ فِگرِ سۭتۍ کَرٕ بہٕ 45 فارمولا۔ اَکے فِگرِ سۭتۍ کَرٕ بہٕ 45 فارمولا یَتھ بوڈَس پٮ۪ٹھ تۄہہِ برٛونٛہہ کَنہِ۔ 45 فارمولا کَرٕ بہٕ، تَمہِ پَتہٕ بَناو بہٕ ٹرگنومیٹرک ٹیبٕل، یُس اَسہِ سارنِیَن پٮ۪وان چھُ گوٚٹ یاد کَرُن۔ گوٚٹ یاد کَرنہٕ پَتہٕ تہِ چھُنہٕ سُہ اَسہِ یاد روزان، تہٕ مگر بہٕ بَناو سُہ ٹیبٕل یُس تۄہہِ اَکہِ لَٹہِ ییٚتٮ۪تھ اگر تۄہہِ سَمٕجھ آو سُہ، تہٕ سُہ سَمٕجھ یِتھ پَتہٕ سُہ روزِ تۄہہِ ہمیشہِ خٲطرٕ یاد۔ تہٕ گۄڈٕنٮ۪تھ وٕچھو أسۍ کَنسیپٹ۔ کَنسیپٹ چھِ اَمہِ موٗجوٗب کَران، کیٛازِ کَنسیپٹ سۭتۍ چھِ اَسہِ پاوَر میلان۔ کَنسیپٹ سۭتۍ ہٮ۪کو أسۍ کانٛہہ تہِ چیٖز پَتہٕ آرام سان سَمجھِتھ۔ گۄڈٕنٮ۪تھ چھُ اَسہِ اَمیُک کَنسیپٹ دیُن۔ تہٕ اِنٹروڈکشَنَس منٛز وَنہٕ بہٕ تۄہہِ، اگر أسۍ أکِس ٹاورَس کُن وٕچھو، اَکھ ٹاوَر آسہِ کُنہِ جایہِ گرٛاوُنٛڈَس منٛز یا کُنہِ سڑکہِ پٮ۪ٹھ آسہِ، اگر أسۍ تَتھ کُن، ٹاپَس کُن وٕچھو، چوٗنٛکہِ یہِ ٹاوَر چھُ آسان اَپرایٹ، یہِ ٹاوَر چھُ بَناوان زٔمیٖنَس سۭتۍ 90 ڈگری ہُنٛد اینٛگل۔ اگر اَتھ ٹاورَس کُن ڈایریکٹ وٕچھنُے یوت آسہِ اَسہِ، تہٕ وٕچھنہٕ پَتہٕ وَنہِ اَسہِ کانٛہہ تہِ اِنسان، تُہۍ ؤنِو سا اَمہِ ٹاورٕچ ہایٹ کیٛاہ چھِ، اَمہِ ٹاورٕچ ہایٹ کیٛاہ چھِ؟ مگر ٹاوَر چھُنہٕ اَسہِ مینُن کِہیٖنۍ، اَسہِ چھِ بلکہِ یِتھَے پٲٹھۍ تَمِچ ہایٹ وَنٕنۍ۔ تہٕ سُہ ہایٹ ہٮ۪کو أسۍ آرام سان ٹرگنامیٹری ہٕنٛدِ مدتہٕ سۭتۍ، یعنی أسۍ کَرو کینٛہہ میتھمیٹِکَل ٹوٗل تہٕ ٹیکنیٖک استعمال، یِم ٹرگنامیٹری منٛز یِوان چھِ، سُہ ہایٹ ہٮ۪کو أسۍ کٔڑِتھ۔ یِتھَے پٲٹھۍ اگر اَسہِ ڈِسٹَنٕس آسہِ کَڑٕنۍ، ڈِسٹَنٕس آسہِ کَڑٕنۍ، اگر أسۍ کُنہِ بِلڈِنٛگ پٮ۪ٹھ آسو، تَمہِ بِلڈِنٛگ پٮ۪ٹھ ترٛاوو أسۍ گرٛاوُنٛڈَس کُن نظر، کُنہِ پویِنٛٹَس پٮ۪ٹھ یا کُنہِ چیٖزَس پٮ۪ٹھ ترٛاوو أسۍ نظر، پَتہٕ آسہِ اَسہِ وَنُن، چوٗنٛکہِ بِلڈِنٛگ تہِ چھِ آسان اَپرایٹ، یہِ تہِ چھِ آسان 90 ڈگری بَناوان زٔمیٖنَس سۭتۍ، پَتہٕ آسہِ اَسہِ وَنُن، ؤنِو سا بِلڈِنٛگ ہِنٛدِ باٹمہٕ پٮ۪ٹھ، یعنی بِلڈِنٛگ یُس بیس چھِ، اَمہِ کہِ بیسَس پٮ۪ٹھ کۭژاہ ڈِسٹَنٕس چھِ اَتھ پویِنٛٹَس تام، یَتھ پٮ۪ٹھ اَسہِ نظر پیٚیہِ یہِ بِلڈِنٛگ ہٕنٛدِ ٹاپہٕ پٮ۪ٹھٕ، سُہ دِیِو سا تُہۍ یِتھَے پٲٹھۍ کٔڑِتھ، فیٖتہٕ روٚستُے، فیٖتہٕ مہ سا کٔرِو استعمال کِہیٖنۍ۔ تہٕ سُہ چیٖز تہِ ہٮ۪کو أسۍ آرام سان کٔڑِتھ ٹرگنامیٹری ہٕنٛدِ مدتہٕ سۭتۍ۔ تہٕ سٹارٹَس کَرٕ بہٕ ٹرگنامیٹری ڈِفاین۔ ٹرگنامیٹری چھِ اَسہِ ترٛیٚیو گرٛیٖک وٲڈو پٮ۪ٹھٕ، three Greek words. Trigonometry is derived from three Greek words, tri, gon, metron. Trigon metron. Tri گوٚو ترٛےٚ، تھرٛی، گون گوٚو سایڈس، میٹران گوٚو میجر۔ ترٛٮ۪ن سایڈن ہُنٛد میجرمنٹ، ترٛٮ۪ن سایڈن ہُنٛد میجرمنٹ۔ تہٕ یُس سُہ برانچ چھُ میتھمیٹکسُک، یُس ترٛٮ۪ن سایڈن ہٕنٛدِس میجرمنٹس سۭتۍ ڈیٖل کران چھُ، تَتھ چھِ وَنان أسۍ ٹرگنامیٹری۔ ترٛٮ۪ن سایڈن ہُنٛد میجرمنٹ یُتھُے تُہۍ وَنان چھِو، تَتھ منٛز چھِ یِوان گۄڈٕنیتھٕے اَسہِ کنسیپٹ دٮ۪ماغس منٛز، ترٛےٚ سایڈ چھِ آسان ٹرٛینٛگلس۔ گوٚو ٹرگنامیٹری چھِ گژھان رِلیٹ ٹرٛینٛگلن سۭتۍ۔ ٹرٛینٛگلس منٛز چھِ آسان ترٛےٚ سایڈ، تہٕ ترٛٮ۪ن سایڈن ہُنٛد میجرمنٹ یا ترٛٮ۪ن سایڈن کیٛاہ رِلیشن چھِ اَمہِ کٮ۪ن ترٛٮ۪ن اینٛگلن سۭتۍ۔ یِتھ پٲٹھۍ وَنو أسۍ، trigonometry is that branch of mathematics which deals with the relationship between the sides and angles of a triangle. یُس سایڈن تہٕ اینٛگلن، ٹرٛینٛگلہٕ کٮ۪ن سایڈن تہٕ ٹرٛینٛگلہٕ کٮ۪ن اینٛگلن درمیان رِلیشنشِپ أسۍ وَنان چھِ، تَتھ چھِ وَنان أسۍ ٹرگنامیٹری۔ گوٚو یِتھ کٔنۍ چھُو تۄہہِ پَتہ وٲڈ میٖنِنٛگ تہِ ٹرگنامیٹری ہٕنٛز۔ وٲڈ میٖنِنٛگ گوٚو تھرٛی سایڈس میجر، یا ترٛٮ۪ن سایڈن ہُنٛد میجرمنٹ، یا ڈیفِنیشن اگر أسۍ وَنو، ڈیفِنیشن وَنان چھِ أسۍ، یہِ ہسا گٔے relationship between the sides and the angles of a triangle and the problems related to the angles of a triangle. یِم اینٛگل چھِ آسان ٹرٛینٛگلس منٛز، یِم اینٛگل ترٛےٚ آسان چھِ، تِم کٮ۪ن، مطلب، تِمن اینٛگلن ہٕنٛدۍ ریشو یا تِمن اینٛگلن ہٕنٛز پرابلم کٕم چھِ تَتھ سۭتۍ رِلیٹ گژھان، تِمن سۭتۍ چھِ کران ٹرگنامیٹری اَسہِ ڈیٖل۔ تہٕ یِتھ پٲٹھۍ گوٚو یہِ گۄڈٕنیُک اِنٹروڈکشن تۄہہِ کمپلیٖٹ۔ تہٕ اَمہِ پَتہٕ کَرٕ بہٕ شُروعات ٹرگنامیٹرک یا یہِ ریشوز۔ وۄنۍ پَرو أسۍ ٹرگنومیٹرک ریشوز۔ یِم ٹرگنومیٹرک ریشوز یِنو تۄہہِ آرام سان سمجھ۔ ٹرگنومیٹرک ریشوز سمجھن خٲطرٕ چھِ اَسہِ اکھ رایٹ اینگل ٹرائنگل ضروٗری بناوٕنۍ۔ اَتھ تھاوو ناو اے، بی تہٕ سی۔ یَتھ رایٹ اینگل ٹرائنگلس منٛز تہٕ تُہۍ چھِو وٕچھان اَتھ منٛز آیہِ ترٛےٚ اینگل۔ بی یَس پٮ۪ٹھ آو Right angle. B یَس پٮ۪ٹھ آو رایٹ اینگل تہٕ اے یَس تہٕ سی یَس پٮ۪ٹھ آیہِ زٕ اینگل۔ یِم دۄشوَے چھِ ایکیوٗٹ اینگل، یِم چھِ 90 کھۄتہٕ کم، یِہُنٛد میجر چھُ 90 ڈگری کھۄتہٕ کم۔ یِم رایٹ اینگل زٕ، یِمن درمیان یا یِمن کیٛاہ چھُ رِلیشن سایڈن سۭتۍ، تہٕ تِم چھِ اَسہِ ہاوان، تِمو سۭتۍ چھُ اَسہِ، مطلب، یِمن کٕم رِلیشن چھِ باقین سایڈن سۭتۍ، باقٕے ترٛےٚ سایڈ یِم آسان چھِ اَتھ منٛز۔ اگر أسۍ اینگل اے وٕچھو، اینگل اے یَس کُس کُس رِلیشن چھُ، کیٛاہ رِلیشن چھُ باقین سایڈن سۭتۍ، تِم چھِ اَسہِ گژھان کلیئر ٹرگنومیٹرک ریشیو سۭتۍ۔ ٹرگنومیٹرک ریشیو چھِ اَسہِ مین ترٛےٚ، تہٕ ترٛٮ۪ن ہُنٛد چھُ پَتہٕ اَسہِ ریسِپروکل ترٛےٚ یِوان بیٚیہِ۔ گۄڈٕنیُک یُس أسۍ ٹرگنومیٹرک ریشیو پَران چھِ أسۍ، سُہ چھِ أسۍ وَنان sign of angle A. Sign چھِ أسۍ لیکھان SINE, sine of angle A. Full form اگر أسۍ لیکھو، ساین آف اینگل اے۔ گۄڈٕ اگر أسۍ اینگل اے یِچ کَتھ کَرو، اینگل اے چھِ ییٚتٮ۪تھ بَنان۔ اَمہِ اینگلُک اگر اَسہِ ساین آسہِ کَڑُن، ساین آف اینگل اے چھِ تَتھ وَنان أسۍ۔ یِتھَے پٲٹھۍ چھُ اَتھ منٛز یِوان بیٛاکھ ریشیو، تَتھ چھِ وَنان cosine. Cosine of angle A. تۄہہِ ووٚن مےٚ گۄڈَے، بہٕ لیکھان چھُس یِمَن ہٕنٛز فُل فارم۔ تَمہِ پَتہٕ چھِ بیٛاکھ ٹینجنٹ آف اینگل اے۔ پَتہٕ چھِ یِمَن ہٕنٛدۍ ریسِپروکل، یِمَن ترٛٮ۪ن ریشیوَن ہٕنٛدۍ ریسِپروکل ترٛےٚ چھِ اَسہِ اَمہِ پَتہٕ لیکھٕنۍ۔ گۄڈٕنیتھٕے گوٚو ساینُک ریسِپروکل گوٚو، ساینُک ریسِپروکل گوٚو کوسیک، کوسِکینٹ، کوسیک چھِ وَنان شارٹ فارم، کوسِکینٹ چھِ full form. Cosecant of angle A. أسۍ چھِ اینگل اے یِچ کَتھ کَران، بہٕ چھُس تۄہہِ بار بار وَنان، أسۍ چھِ اینگل اے یِچ کَتھ کَران وٕنکیٚنَس۔ تَمہِ پَتہٕ گوٚو کوساینُک اَپوزِٹ، سُہ گوٚو سیٖکینٹ آف اینگل اے۔ تَمہِ پَتہٕ گوٚو ٹینُک اَپوزِٹ یا ٹینجنٹُک اَپوزِٹ، تَتھ چھِ وَنان أسۍ کوٹینجنٹ آف اینگل اے۔ یِتھ کٔنۍ چھِ یِوان ٹوٹل ٹرگنومیٹرک ریشیو شےٚ أکِس اینگلس۔ اگر بہٕ اینگل اے یِچ کَتھ کَرٕ، اَتھ چھِ پَنٕنۍ ریشیو شےٚ۔ اگر بہٕ اینگل سی یِچ کَتھ کَرٕ، اَتھ چھِ پَنٕنۍ ریشیو چھِ اَتھ شےٚ۔ اگر أسۍ ساین آف اینگل اے چھِ وٕچھان، اَتھ چھِ أسۍ شارٹَس منٛز وَنان، اَمِچ ایبریویشن چھِ أسۍ وَنان ساین اے۔ ساین اے، ییٚمِچ ایبریویشن چھِ وَنان کاس اے، ییٚمِچ ایبریویشن چھِ وَنان أسۍ ٹین اے، ییٚمِچ ایبریویشن چھِ وَنان أسۍ کوسیک اے، تہٕ ییٚمِچ ایبریویشن وَنان أسۍ سیک اے۔ یِتھَے پٲٹھۍ چھِ کوٹینجنٹٕچ ایبریویشن، تَتھ چھِ وَنان أسۍ کاٹ اے۔ یِتھ کٔنۍ آیہِ یِہٕنٛز ایبریویشن۔ یَتھ چھِ وَنان أسۍ ساین آف اینگل اے۔ یہِ چھُ ساین آف اینگل اے۔ ییٚمہِ اینگل اے یُک ساین چھُ یہِ اَسہِ کَڑُن۔ یُس یہِ ساین اے چھِ أسۍ ہٮ۪کان، یِمَن چھُنہٕ پانہٕ ؤنۍ ملٹِپلاے یہِ کِہیٖنۍ، بلکہِ چھِ یہِ خٲلی ایبریویشن، یہِ چھِ short form sine of angle A. اگر وۄنۍ أسۍ ساین آف اینگل اے کَڑو، ییٚمیُک ساین کَڑو أسۍ، سٹارٹ أسۍ وَنان چھِ ساین کَڑُن، کَڑان چھِ أسۍ ییٚمیُک ساین چھِ أسۍ وَنان side opposite to angle A oblique یا ڈِوایڈِڈ باے hypotenuse. Side opposite to angle A divided by hypotenuse. Angle A یُک اپوزِٹ سایڈ کُس چھُ؟ Side opposite to angle A. Angle A یَس چھُ اپوزِٹ سایڈ، یُس اَتھ سیٚدِ سیوٚد برٛونٛہہ کَنہِ سایڈ چھُ، سُہ چھُ اَتھ اپوزِٹ۔ یِتھ پٲٹھۍ اگر وٕچھو، یہِ چھُ اَمیُک اپوزِٹ سایڈ، یہِ چھُ BC ییٚتہِ، ڈِوایڈِڈ باے ہایپوٹینیوٗز۔ ہایپوٹینیوٗز گوٚو لانگیسٹ سایڈ، لانگیسٹ سایڈ چھُس AC۔ یَتھ لیکھٕ بہٕ ہایپوٹینیوٗز، یہِ گوٚو side opposite to angle A۔ یُس یہِ سایڈ چھُ، یہِ گوٚو side adjacent to angle A۔ اَتھ چھِ وَنان side adjacent to angle A۔ گوٚو ساین یُتھُے أسۍ کَران چھِ، ساینٕچ کَتھ، یہِ چھِ وَنان أسۍ sine, side opposite to angle A divided by hypotenuse، گوٚو BC divided by AC۔ عام ٹرمن منٛز وَنو أسۍ یَتھ پرپینڈِکیوٗلر، یَتھ چھِ وَنان أسۍ پرپینڈِکیوٗلر، یَتھ چھِ وَنان أسۍ ہایپوٹینیوٗز۔ مگر یہِ چھُ تَمہِ ساتہٕ پرپینڈِکیوٗلر، اگر أسۍ اینگل اے یِچ کَتھ کَرو۔ اگر أسۍ اینگل سی یِچ کَتھ کَرو، تیٚلہِ چھُنہٕ یہِ ہایپوٹینیوٗز، تیٚلہِ چھُنہٕ یہِ پرپینڈِکیوٗلر کِہیٖنۍ، سوری، تیٚلہِ چھُ یہِ بیس بَنان تَمہِ ساتہٕ۔ وٕنکیٚنَس چھُ یہِ perpendicular divided by hypotenuse, P by H لیکھان أسۍ یَتھ شارٹَس منٛز، P by H۔ یِتھَے پٲٹھۍ چھِ یِوان کاس آف اینگل اے یا کاس اینگل، کاس اے۔ کاس چھِ وَنان أسۍ بیس باے ہایپوٹینیوٗز یا side adjacent to angle A, side adjacent to angle A divided by hypotenuse۔ سُہ گوٚو، یُس اَتھ ایڈجسنٹ سایڈ چھُ، سُہ چھُ AB divided by hypotenuse چھُ AC ٲسۍتھٕے، ییٚتہِ ہٮ۪کان أسۍ بیس باے ہایپوٹینیوٗز۔ تَمہِ پَتہٕ چھُ ٹین آف اینگل A یا ٹین A، یہِ چھِ لیکھان أسۍ side opposite to angle A divided by side adjacent to angle A۔ گوٚو، اَتہِ چھِ یِوان تیٚلہِ BC divided by AB۔ یہِ گوٚو تیٚلہِ پرپینڈیکولر ڈِوایڈڈ باے بیس۔ پرپینڈیکولر چھُ BC تہٕ بیس چھُ اَتھ AB۔ یِم درٛاے اَسہِ مین ٹرگنومیٹرک ریشو ترٛےٚ، تہٕ یِمو ترٛیٚیو سۭتۍ چھِ اَسہِ نیران باقٕے ترٛےٚ۔ یِم باقٕے ترٛےٚ چھِ، تِم چھِ یِوان یِہِنٛدۍ اَپوزِٹ۔ اگر أسۍ ساینُک اَپوزِٹ وٕچھو، سُہ چھُ کوسیک۔ کوسیک چھِ أسۍ لیکھان تیٚلہِ، ییٚمیُک اَپوزِٹ لیکھو أسۍ، مطلب اگر یہِ لیکھان چھِ أسۍ P by H یا side opposite to angle A divided by hypotenuse، ہُہ چھُ اَسہِ لیکھُن اَمیُک اَپوزِٹ۔ وۄنۍ چھُ سہل پٲٹھۍ یاد تھاوُن، سُہ چھُ لیکھُن hypotenuse divided by side opposite۔ Side opposite۔ تۄہہِ چھُ باسان یہِ وٕنکیٚنَس تھوڑا بہت مُشکِل، مگر اَمہِ پَتہٕ وَنہٕ بہٕ تۄہہِ اَکھ سُہ، مطلب سُہ اَکھ سٮ۪نٹٮ۪نٕس اَکھ وَنہٕ بہٕ تۄہہِ، تَمہِ سۭتۍ ہیٚکہِ تۄہہِ یہِ سٲرٕے روٗزِتھ زبٲنی یاد۔ تہٕ سُہ سٮ۪نٹٮ۪نٕس چھُ اَسہِ سارنٕے یاد روزان، سُہ ہیٚکہٕ بہٕ تۄہہِ کٲشِر پٲٹھۍ تہِ ؤنِتھ، اگر تۄہہِ کٲشِر پٲٹھۍ تہِ روزِ تۄہہِ یاد، اگر نہٕ تۄہہِ کٲشِر پٲٹھۍ روزِ یاد، اِنٛگلِش پٲٹھۍ تہِ روزِ تۄہہِ آرام سان یاد۔ Side opposite to angle A ٲسۍ أسۍ پَران، ییٚتہِ ووت أسۍ واپس AC divided by BC۔ وۄنۍ چھِ یِمنٕے ترٛٮ۪ن ہُنٛد اَپوزِٹ اَسہِ لیکھُن، سُہ گوٚو H by P تیٚلہِ ییٚتہِ، ہایپاٹنیوٗز باے پرپینڈیکولر۔ یِتھَے پٲٹھۍ گوٚو ییٚمیُک، اگر أسۍ سیکُک وٕچھو، سُہ گوٚو تیٚلہِ hypotenuse divided by side adjacent۔ Hypotenuse by side adjacent۔ سُہ گوٚو AC by AB، AC divided by AB، H by B، گوٚو H by B۔ تہٕ تَمہِ پَتہٕ لیکھو أسۍ لاسٹُک، لاسٹُک گوٚو ٹینُک اَپوزِٹ کاٹ، ٹینَس لیکھو أسۍ side opposite to angle A divided by side adjacent to angle A، مگر کاٹَس چھِ اَسہِ لیکھُن اَمیُک اُلٹہٕ، اَسہِ چھُ لیکھُن side adjacent to angle A divided by side opposite to angle A۔ ییٚتہِ بَنہِ سُہ سایڈ ایڈجسنٹ گوٚو AB divided by BC، AB گٔے بیس ڈِوایڈڈ باے BC گوٚو پرپینڈیکولر۔ یِتھ کٔنۍ چھِ گژھان اَسہِ شےٚ ٹرگنومیٹرک ریشو کمپلیٖٹ۔ یِم چھِ نیران مگر relate to angle A، angle A یَس۔ یِتھَے کٔنۍ نیران اَسہِ بیٚیہِ شےٚ۔ گوٚو شےٚ تہٕ شےٚ کٔژ گٔے ٹوٹل؟ یِم بَنان شےٚ تہٕ شےٚ 12۔ بیٚیہِ شےٚ نیران مگر کَتھ؟ اینگل C یَس۔ مگر ییٚتہِ تھٲیزیو تُہۍ وارٕ دیان، اگر أسۍ اینگل C یِچ کَتھ کَرو، یُتھُے أسۍ اینگل C یِچ کَتھ کَرو، ییٚتہِ اینگل C یِچ کَتھ کَرو، تَمہِ ساتہٕ بَنیو یہِ سایڈ، سایڈ ایڈجسنٹ۔ یہِ ژھٕنہٕ بہٕ مِٹٲیِتھ۔ فار اینگل C یہِ بَنہِ سایڈ ایڈجسنٹ، مگر ٹُو اینگل C، تہٕ یہِ بَنہِ اَتھ اَپوزِٹ سایڈ۔ تَمہِ ساتہٕ بَنہِ اَتھ یہِ ہیوٗ سایڈ، یعنی یُس یہِ سایڈ چھُ، یہِ بَنہِ اَتھ اَپوزِٹ۔ یہِ کِتھ پٲٹھۍ؟ یہِ بَنہِ اَتھ side opposite to angle C۔ باقٕے روزِ یِتھَے پٲٹھۍ۔ اگر أسۍ پَتہٕ کَڑو ساین آف اینگل C، تَتھ لیکھو أسۍ پرپینڈیکولر بَنہِ اَمہِ ساتہٕ AB، یہِ بَنہِ اَمہِ ساتہٕ پرپینڈیکولر AB divided by hypotenuse چھُ AC ٲسۍتھٕے۔ گوٚو یہِ بَنہِ AB by AC، hypotenuse چھُ اَمہِ ساتہٕ تہِ AC۔ یِتھ پٲٹھۍ نیران یِم شےٚ تہٕ اَمہِ پَتہٕ شےٚ بیٚیہِ، ٹوٹل گٔے 12۔ یِتھ پٲٹھۍ نیران اَسہِ 12 ریشو، ٹرگنومیٹرک ریشو، یُتھُے أسۍ یہِ فِگر کران چھِ۔ تہٕ یِمو 12 پَتہٕ ہاوٕ بہٕ تۄہہِ اَکھ فِگر اَکھ، تہٕ سُہ فِگر بَناوَن بہٕ یہِ کیٛاہ۔ مگر یہِ فِگر بَناونہٕ برٛونٛہہ ہاوٕ بہٕ تۄہہِ سُہ سٮ۪نٹٮ۪نٕس، ییٚمہِ سٮ۪نٹٮ۪نسہٕ سۭتۍ أسۍ یِم ریشو روزان چھِ سٲری یاد۔ سُہ لیکھٕ بہٕ ییٚتہِ، some people have curly black hair to present beauty۔ یِتھ پٲٹھۍ چھِ بَنان یہِ sentence full. Some people have curly black hair to present beauty۔ ییٚمہِ ساتہٕ بہٕ اوسُس پانہٕ پَران 10تھس، مےٚ آو تَمہِ ساتہٕ یِہوٚے سٮ۪نٹٮ۪نٕس پَرناونہٕ، مےٚ چھُ تَتہِ پٮ۪ٹھ یاد۔ تہٕ یِہوٚے چھُس بہٕ تۄہہِ تہِ وَنان وٕنکیٚنَس، چوٗنٛکہِ یہِ چھُ واریاہ ایٖزی یاد تھاوُن۔ سَمُک اگر أسۍ گۄڈٕنیُک یہِ نِمون لیٹر، سُہ چھُ S، S for sign، گوٚو ساین۔ یِتھَے پٲٹھۍ C، C for cos، تہٕ T for tan. اگر تُہۍ وٕچھِو، ساین گوٚو P، اگر أسۍ نِمون گۄڈٕنیُک ییٚمیُک لیٹر، P نِمون اَمیُک سارنٕے مطلب وٲڈن ہُنٛد گۄڈٕنیُک لیٹر نِمون أسۍ P oblique H۔ یہِ بَنہِ P oblique H۔ Sine is equal to P oblique H۔ یِتھَے کٔنۍ cos is equal to B oblique H، base by hypotenuse۔ Perpendicular by hypotenuse, base by hypotenuse۔ Tan بَنہِ P oblique B، perpendicular divided by base۔ یِتھ کٔنۍ چھُ یہِ روزان یاد۔ اگر أسۍ شارٹس منٛز لیکھو، أسۍ لیکھو، اگر أسۍ شارٹس منٛز لیکھو، أسۍ ییٚمہِ سینٹنسُک شارٹس منٛز، أسۍ لیکھان چھِ S P H، S P H، C B H، T P B۔ Sine is equal to perpendicular by hypotenuse, cos is equal to base by hypotenuse, tan is equal to perpendicular by base۔ وۄنۍ چھِو تُہۍ بیٛاکھ اکھ چیٖزا وٕچھان یَتھ تھیٖٹا، یَتھ لیکھِتھ ساین، یَتھ چھِ وَنان تھیٖٹا، یَتھ ساینَس چھِ وَنان أسۍ تھیٖٹا۔ یہِ چھِ أسۍ لیکھان یِتھ پٲٹھۍ، 0، 0 تھاوان چھِ أسۍ منٛزٕ لاین اکھ۔ یہِ تھیٖٹا کیٛاہ گوٚو؟ یہِ تھیٖٹا چھُ سِمپٕلی کران ڈِپِکٹ اینٛگل، اینٛگل کوٗتاہ آسہِ، اینٛگل کوٗتاہ آسہِ، یعنی اَتھ A چہِ جایہِ کوٗتاہ اینٛگل آسہِ، 10 ڈگری آسیا، 15 ڈگری آسیا، 25 ڈگری آسیا، 30 ڈگری آسیا، کوٗتاہ آسہِ، تَمہِ بدلہٕ لیکھان أسۍ تھیٖٹا۔ یہِ تہِ چھُ اکھ گرٛیٖک وٲڈ، یِتھ پٲٹھۍ الفا، بیٖٹا، گاما، ڈیلٹا چھِ، یِتھَے کٔنۍ چھُ یہِ تہِ اکھ گرٛیٖک وٲڈ، یہِ چھُنہٕ باقٕے کِہیٖنۍ۔ اَتھ چھِ پَران أسۍ تھیٖٹا، یہِ چھِ لیکھان A بدلہٕ ساین تھیٖٹا، یِتھَے پٲٹھۍ یا C بدلہٕ، اگر ساین A ٲسۍ وَنان یوٚتام، وٕنکیٚس وَنو أسۍ ساین تھیٖٹا، یِتھَے پٲٹھۍ cos theta, tan theta, cosec theta, sec theta, cot theta۔ یِتھ کٔنۍ روزِ تۄہہِ یاد، بیٚیہِ وَنو بہٕ تۄہہِ اَکہِ لَٹہِ، some people have curly black hair to present a beauty. Sine is equal to perpendicular by hypotenuse, cos is equal to base by hypotenuse, tan is equal to perpendicular by base. تہٕ یِم باقٕے ترٛےٚ ریشو چھِ، تِم چھِ یِمن ہٕنٛدۍ اپوزِٹ۔ تِم چھِنہٕ یِمو نِش مُشکِل کِہیٖنۍ، باقٕے ترٛےٚ ریشو چھِ یِمن ہٕنٛدۍ اپوزِٹ، تِم روزن تۄہہِ یِموٕے ترٛیٚیو ریشو سۭتۍ یاد۔ وۄنۍ پَکو أسۍ برٛونٛہہ کُن ویٖڈیوَس منٛز، وۄنۍ بَناوٕ بہٕ سُہ فِگر یُس مےٚ تۄہہِ گۄڈٕنٮ۪تھ ؤنۍمو، یُس مےٚ تۄہہِ گۄڈٕنٮ۪تھ ویٖڈیوَس منٛز ؤنۍمو، سُہ فِگر بَناوٕ بہٕ، ییٚمہِ سۭتۍ اَسہِ کینٛہہ 45 یا 45 فارمولا نیرَن، ییٚمہِ سۭتۍ أسۍ 45 فارمولا ہٮ۪کو کٔڑِتھ ییٚمہِ چہِ ٹرٛگنومیٹری ہٕنٛز، یِم اَسہِ ٹرٛگنومیٹری منٛز ضروٗرت لَگان چھِ۔ سُہ فِگر چھُ اَکھ ریگیوٗلَر ہیٚگزاگَن بَناوٕ بہٕ یِتھ پٲٹھۍ۔ ہیٚگزاگَن گٔے سُہ شکل یَتھ شےٚ سایڈ آسان چھِ، شےٚ سایڈ آسان چھِ۔ وٕچھِو تُہۍ یَتھ منٛز اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ تہٕ شےٚ سایڈ بَنے یَتھ منٛز برابر۔ چوٗنٛکہِ مےٚ ووٚن شٮ۪ن سایڈَن ہٕنٛز شکل، اَمہِ موٗجوٗب اَتھ منٛز چھِ اَسہِ شےٚ ریشو یِوان، ٹرٛگنومیٹری منٛز چھِ اَسہِ شےٚ ریشو یِوان، تہٕ تِم شےٚ ریشو لیکھَکھ بہٕ یِم شٮ۪ن، یُس یہِ شکل چھےٚ، اَمہِ کٮ۪ن شٮ۪ن کوٗنَن پٮ۪ٹھ۔ گۄڈٕنِکِس کوٗنَس پٮ۪ٹھ لیکھٕ بہٕ ییٚتہِ ساین تھیٖٹا، ییٚتہِ لیکھٕ بہٕ کاس تھیٖٹا، ییٚتہِ لیکھٕ بہٕ ٹین تھیٖٹا۔ بہٕ چھُس تۄہہِ گُزٲرِش کران، یہِ فِگر چھُو تۄہہِ بار بار بَناوٕنۍ۔ ییٖتیٛاہ لَٹہِ تُہۍ ہیٚکِو یہِ بَنٲوِتھ، تیٖتیٛاہ لَٹہِ چھُو تۄہہِ یہِ فِگر بَناوٕنۍ۔ کیٛازِ ییٖژاہ تُہۍ پرٛیکٹِس کٔرِو، تیوٗتاہ روزیو تۄہہِ یہِ یاد۔ ییٖتیٛاہ لَٹہِ تُہۍ یہِ فِگر بَنٲیِو، ییٖتیٛاہ لَٹہِ تُہۍ یہِ فِگر بَنٲیِو، یہِ گژھِ نہٕ تۄہہِ مٔشِتھ کِہیٖنۍ، یہِ روزیو تۄہہِ یاد۔ تہٕ تۄہہِ یِیو نہٕ سختی یَتھ منٛز کِہیٖنۍ۔ تُہۍ وٕچھِو، یَتھ منٛز چھِ واریاہ ایٚگزرسایزٕ، پانٛژھ ایٚگزرسایزٕ چھِ یَتھ چیپٹرَس منٛز۔ تِمَن پانٛژَن شٮ۪ن ایٚگزرسایزَن چھِ أسۍ لَگان ڈِفرَنٛٹ فارمولا کَرنہٕ خٲطرٕ۔ تِم ڈِفرَنٛٹ فارمولا چھِ یِم اَکے شکلہِ سۭتۍ أسۍ ہٮ۪کان کٔڑِتھ۔ وۄنۍ لیکھو ییٚتہِ ساین، پَتہٕ لیکھُم کاس، پَتہٕ لیکھُم ٹین۔ وۄنۍ ؤنِو تُہۍ باقٕے ترٛےٚ، باقٕے ترٛےٚ لیکھو أسۍ یِمَن ترٛٮ۪ن ہٕنٛدٮ۪ن اَپوزِٹ کوٗنَن پٮ۪ٹھ۔ ساینَس لیکھو اَپوزِٹ ییٚتہِ کوسیک، کوسیک تھیٖٹا۔ یِتھَے پٲٹھۍ لیکھو ٹینَس اَپوزِٹ کاٹ تھیٖٹا۔ کاسَس لیکھو اَپوزِٹ أسۍ سیک تھیٖٹا۔ سِمپٕلی بَنوو مےٚ اَکھ ہیٚگزاگَن، ہیٚگزاگَن کٮ۪ن شٮ۪ن کوٗنَن پٮ۪ٹھ لیکھۍ مےٚ شےٚ ٹرٛگنومیٹرِک ریشوز۔ دٔچھنہِ سایڈٕ اگر تُہۍ وٕچھِو، اَکھ کوٗن، زٕ کوٗن تہٕ یہِ چھُ ترٛیٚیِم کوٗن۔ یِمَن ترٛیٚشوٕنی کوٗنَن پٮ۪ٹھ چھِ تِم ریشو لیکھِتھ یِم C سۭتۍ سٹارٹ گژھان چھِ، کاس، کاٹ، کوسیک۔ یِتھ پٲٹھۍ چھُ تۄہہِ یہِ یاد، کاس، کاٹ، کوسیک لیکھُن دٔچھنہِ سایڈٕ، ساین، ٹین، سیک چھُ لیکھُن کھوورِ سایڈٕ، یا ساین کاس لیکھُن پٮ۪ٹھ کَنۍ، ٹین چھُ لیکھُن یَتٕتھۍ، باقٕے چھِ لیکھٕنۍ یِمَن اَپوزِٹ کوٗنَن پٮ۪ٹھ۔ اَسہِ چھِ پَتہٕ ڈایگنل ترٛاونہِ اَتھ، اَپوزِٹ کوٗنَن پٮ۪ٹھ چھِ لیکھٕنۍ اَسہِ یِہِنٛدۍ اَپوزِٹ ریشوز۔ وۄنۍ وٕچھو أسۍ گۄڈٕنیُکُے ریشو یُس اَسہِ کَڑُن چھُ۔ اگر أسۍ کَڑون ٹین تھیٖٹا ییٚتہِ، ٹین تھیٖٹا کِتھ پٲٹھۍ نیرِ اَسہِ ییٚمہِ منٛز؟ سٹارٹ کَرو أسۍ ٹین تھیٖٹا پٮ۪ٹھ۔ Tan theta. Tan تھیٖٹاہَس یِم برٛونٛہہ کَنہِ زٕ چھِ، زٕ ریشو۔ ٹین تھیٖٹا چھُ گۄڈٕنیُک ریشو تہٕ فی الحال اَسہِ کوٚر سٹارٹ ییٚتہِ پٮ۪ٹھ۔ یِم اَتھ بٕتھِ زٕ ریشو چھِ، یِم اَتھ بٕتھِ زٕ ٹرٛگنومیٹرِک ریشو چھِ، ساین تہٕ کاس۔ ساینَس تہٕ کاسَس چھُ کَرُن پانہٕ ؤنۍ ڈِوایڈ۔ ساینَس چھُ کَرُن بَٹہ کاس۔ أسۍ ہٮ۪کو sine theta divided by cos theta. گوٚو ٹین تھیٖٹا نیرِ اَسہِ برابر ساین باے کاس۔ یِتھَے پٲٹھۍ چھُ اَسہِ برٛونٛہہ کُن پَکُن۔ یُتھُے أسۍ ساینَس پٮ۪ٹھ واتو، sine theta is equal to cos by cot, cos theta divided by cot theta. یہِ چھُس بہٕ تۄہہِ ہاوان، اَمہِ پَتہٕ دِمہٕ بہٕ تۄہہِ پرٛوٗ تہِ کٔرِتھ، یہِ چھا اَتھ برابر کِنہٕ نہ۔ تَمہِ پَتہٕ گوٚو کاس تھیٖٹا۔ مگر یاد تھٲیزیو، یہِ چھِ أسۍ پَکان کلاک وایز۔ کلاک وایز گوٚو یِتھ پٲٹھۍ، یَتھ ڈایریکشن منٛز چھِ أسۍ پَکان أسۍ کلاک وایز۔ گوٚو ییٚتہِ لیکھٕ بہٕ پٮ۪ٹھ کَنہِ کلاک وایز۔ یُتھُے أسۍ کلاک وایز پَکو، اَسہِ نیرَن شےٚ ریشو۔ کاس تھیٖٹا پٮ۪ٹھ وٲتۍ أسۍ، یہِ گوٚو cot by cosec, cot theta divided by cosec theta. یِتھَے پٲٹھۍ واتو أسۍ کاٹ پَتہٕ واتو، کاس پَتہٕ واتو أسۍ کاٹَس پٮ۪ٹھ، واتو أسۍ کاٹ تھیٖٹاہَس پٮ۪ٹھ۔ کاٹ تھیٖٹا بَنہِ cosec by sec, cosec theta divided by sec theta. وۄنۍ کَڑون کوسیک تھیٖٹا۔ کوسیک تھیٖٹا نیرِ برابر sec theta by tan theta. تَمہِ پَتہٕ چھِ اَکھ، زٕ، ترٛےٚ، ژور تہٕ پانٛژھ آیہِ۔ اَمہِ پَتہٕ چھِ سیک تھیٖٹا۔ سیک تھیٖٹا نیرِ اَسہِ برابر tan by sine, tan theta divided by sine theta. وۄنۍ وٕچھو أسۍ اَکھ، أسۍ کَرون اَکھ پرٛوٗ، یہِ چھا برابر نیران کِنہٕ أسۍ چھِ غلطٕے لیکھان۔ یُتھُے أسۍ اَکھ کَرون، تُہۍ ؤنِو، اَکھ نِمون أسۍ، فار ایٚگزامپٕل نِمون بہٕ کاس تھیٖٹا۔ أسۍ نِمون کاس تھیٖٹا، چھُ مےٚ ووٚنمُت اَتہِ، کاس تھیٖٹا چھُ cot by cosec, cot theta divided by cosec theta. وٕچھ سا کاٹ تھیٖٹا کَتھ برابر چھُ؟ کاٹ تھیٖٹا یُس مےٚ تھوٚمُت لیکھِتھ، کاٹ تھیٖٹا چھُ برابر بیس باے پرپینڈِکیوٗلر۔ کاٹ تھیٖٹا چھُ برابر بیس ڈِوایڈ باے پرپینڈِکیوٗلر۔ پَتہٕ چھُ ڈِوایڈ۔ کوسیک تھیٖٹا چھُ ساینُک اَپوزِٹ۔ کوسیک تھیٖٹا چھُ ساینُک، ساین گوٚو پرپینڈِکیوٗلر باے ہایپوٹینیوٗز، گوٚو hypotenuse by perpendicular, hypotenuse divided by perpendicular. اگر تُہۍ وٕچھِو، ییٚتہِ ژھیٚنہِ پرپینڈِکیوٗلر تہٕ پرپینڈِکیوٗلر ژھیٚنہِ سیوٚدُے۔ تہِ ہاوٕ بہٕ تۄہہِ تہِ کِتھ پٲٹھۍ ژھیٚنہِ۔ اگر بہٕ لیکھٕ ییٚتہِ بیس ڈِوایڈِڈ باے، کیٛازِ یہِ چھُ پرپینڈِکیوٗلر دُشوٕنی ہُنٛد بَٹا، یَتھ تہِ چھُ پٔتمِس تہِ چھُ پرپینڈِکیوٗلر بَٹا، یَتھ تہِ چھُ بَٹا، یِم ژھٮ۪نان دُشوَے، اَسہِ بَچیو بیس باے ہایپوٹینیوٗز۔ وۄنۍ وٕچھو أسۍ پرٛوٗ کٔرِتھ کِتھ پٲٹھۍ بَنہِ۔ بیس ڈِوایڈ باے پرپینڈِکیوٗلر لیوٚکھ مےٚ گۄڈٕ، divide hypotenuse divided by perpendicular. ییٚمہِ ساتہٕ یہِ ڈِوایڈ بہٕ ختم کَرٕ، اَتھ بَناوٕ بہٕ مَلٹِپلاے۔ اگر بہٕ ڈِوایڈ ختم کَرٕ، اَتھ بَناوٕ بہٕ مَلٹِپلاے۔ تیٚلہِ چھُ مےٚ کَرُن کٲم، تیٚلہِ چھُ مےٚ ییٚتہِ لیکھُن منٛزٕ باگ مَلٹِپلاے، مگر یَتھ چھُم کَرُن اُلٹا پُلٹ۔ پرپینڈِکیوٗلر کھالُن بہٕ ہیوٚر تہٕ ہایپوٹینیوٗز والُن بۄن۔ پرپینڈِکیوٗلر، پرپینڈِکیوٗلر گوٚو کینسل، اَتہِ درٛاو بیس پٮ۪ٹھ کَنہِ، بۄنہٕ کَنہِ درٛاو ہایپوٹینیوٗز۔ بیس باے ہایپوٹینیوٗز کیٛاہ سا گوٚو؟ بیس باے ہایپوٹینیوٗز گوٚو کاس تھیٖٹا۔ سُہ درٛاو کاسَس برابر۔ یِتھ کٔنۍ کٔرِو تُہۍ پانَے، یِمو منٛز وٕچھِو تُہۍ کانٛہہ تہِ کٔرِو تُہۍ پرٛوٗ، سُہ نیرِ ایٚگزیکٹلی یی۔ یہِ گوٚو کلاک وایز، یُتھُے أسۍ پَکو، یُتھُے أسۍ دٔچھِنۍ دٔچھِنۍ پَکو، یِتھ پٲٹھۍ پَکو یَتھ فِگرِ منٛز، تَمہِ سۭتۍ چھِ نیران اَسہِ، نیران چھِ اَسہِ شےٚ ریشو۔ کٔژ ریشو چھِ نیران اَسہِ؟ شےٚ۔ سٹاٹَس کٔرِو اَسہِ ییٚتہِ، یُتھُے أسۍ کَڑان ٲسۍ، sine A, cos A, tan A کٔڑۍ اَسہِ، تِم درٛاے شےٚ ریشو۔ یا sine C, cos C, tan C کوٚڑ اَسہِ، تِم تہِ درٛاے شےٚ ریشو۔ شےٚ تہٕ شےٚ گٔے 12، 12 تہٕ شےٚ کٔژ گٔے یِم؟ آیہِ ٹوٹل 18۔ اَمہِ پَتہٕ پَکو أسۍ anti clock wise. Anti clock wise پَکو، مطلب گوٚو اُلٹہٕ چھِ أسۍ پَکُن۔ اگر أسۍ کلاک وایز پٔکۍ یِتھ پٲٹھۍ، وۄنۍ چھِ أسۍ پَکُن اُلٹہٕ۔ اُلٹہٕ مطلب گوٚو اَسہِ چھُ یی کَرُن بیٚیہِ۔ اگر أسۍ وٕنکیٚنَس ساین نِمون، ساین چھُ اَسہِ پَکُن یِتھ پٲٹھۍ، یہِ گوٚو ٹین باے سیک۔ مطلب یُس تہِ اَسہِ ریشو کَرون سِلیکٹ، تَتھ برونٛہہ کَنہِ یِم زٕ ریشو چھِ، تِمَن چھُ کَرُن پانہٕ ؤنۍ بَٹہ تہٕ اَسہِ نیرِ سُہ ریشو۔ یِم کَرٕ بہٕ تھوڑا صاف۔ اگر بہٕ وٕنکیٚنَس کَڑَن ٹین تھیٖٹا، ٹین تھیٖٹا چھُ وٕنکیٚنَس، اوٚتام لیوٚکھ مےٚ ٹین گوٚو ساین باے کاس، مگر ٹین گوٚو سیک باے کوسیک تہِ۔ Sec theta divided by cosec theta. وٕنیُک تام تھٲیزیو تُہۍ یاد، وٕنیُک تام آیہِ 18 ریشو، 18 ریشو کٔڑ اَسہِ وٕنیُک تام۔ یہِ چھِ اَسہِ کَڑٕنۍ بیٚیہِ شےٚ، 18 تہٕ 6 کٔژ گٔے؟ 24 تہٕ نیران اَسہِ یُتھُے أسۍ یہِ مۄکلاوو۔ ساین تھیٖٹا، یُتھُے أسۍ ساین کَڑو، یہِ گوٚو ٹین باے سیک۔ اَسہِ کوٚڑ گۄڈٕ ٹین، ٹین گوٚو سیک باے کوسیک۔ اَسہِ چھُ پَکُن اینٹی کلاک وایز۔ وۄنۍ چھُ اَسہِ پَکُن ساین، ساین گوٚو ٹین باے سیک۔ یِتھَے کٔنۍ پَکو أسۍ ساینہِ پَتہٕ کاسَس، کاس گوٚو ساین باے ٹین۔ کاٹ گوٚو کاس باے ساین۔ وۄنۍ گوٚو کوسیک، گوٚو کاٹ باے کاس۔ تَمہِ پَتہٕ پَکو سیک تھیٖٹاہَس پٮ۪ٹھ، سیک گوٚو کوسیک باے کاٹ۔ وۄنۍ کَرون أسۍ بیٚیہِ اَکھ پرٛوٗ، أسۍ چھا ٹھیٖک کَران کِنہٕ غلط؟ یُتھُے أسۍ اَکھ پرٛوٗ کَرون، باقٕے ہیٚکِو تُہۍ پانَے تہِ وٕچھِتھ، یِم چھا ٹھیٖک کِنہٕ یِم چھِ غلط۔ اَکھ اَکھ کَرون أسۍ پرٛوٗ، أسۍ وٕچھو کاس۔ کاس تھیٖٹا گوٚو ساین باے ٹین چھِ وَنان ییٚتہِ۔ کاس گوٚو sine by tan. Cos theta is equal to sine theta by tan theta. یُتھُے یہِ ساین وَنو، ساین گوٚو perpendicular by hypotenuse divided by tan گوٚو پرپینڈیکولر باے بیس، پرپینڈیکولر باے بیس۔ وٕچھِو سا، یہِ کِتھ پٲٹھۍ کَرون أسۍ وۄنۍ۔ یُتھُے أسۍ پرپینڈیکولر باے ہایپوٹینیوٗز لیکھٕ بہٕ ییٚتہِ گۄڈٕ بۄنہٕ کَنہِ، پرپینڈیکولر باے ہایپوٹینیوٗز۔ یُتھُے یہِ ڈِوایڈ بہٕ ختم کَرٕ، تیٚلہِ چھُ اَمہِ بدلہٕ کَرُن اَسہِ مَلٹِپلاے۔ مگر مَلٹِپلاے کَرو، یہِ بَنہِ، یَتھ گژھِ اُلٹا پُلٹ، یَتھ بیس کھسہِ ہیوٚر، پرپینڈیکولر وَسہِ بۄن، پرپینڈیکولر پرپینڈیکولر کینسل، اَتہِ بَچیو base by hypotenuse. Base by hypotenuse کیٛاہ چھُ؟ بیٚیہِ اَکہِ لَٹہِ کاس۔ یِتھ کٔنۍ آیہِ یِم بیٚیہِ شےٚ ریشو۔ گوٚو کلاک وایز آیہِ شےٚ، اینٹی کلاک وایز آیہِ شےٚ، گٔے 12۔ ساین اے یِکۍ آیہِ شےٚ، ساین یِتھَے کٔنۍ ساین، مطلب اینگل اے یِکۍ آیہِ شےٚ تہٕ اینگل سی یِکۍ آیہِ شےٚ۔ 6 تہٕ 6 12، 6 18 تہٕ 6 گٔے ژوٗر ریشو آیہِ وٕنیُک تام۔ اَمہِ پَتہٕ چھِ اَسہِ یہِ شکل بیٚیہِ اَکہِ لَٹہِ بَناوٕنۍ تہٕ سُہ پَکھ بَناوو أسۍ۔ ییٚکیٛاہ بَناو بیٚیہِ اَکہِ لَٹہِ یہِ شکل۔ اَمہِ پَتہٕ بَنٲو مےٚ یہِ بیٚیہِ شکل اَکہِ لَٹہِ۔ تہٕ وٕنکیٚنَس چھِ یَتھ شکلہِ منٛز یُس اَتھ سینٹر چھُ، سینٹرَس منٛز لیکھٕ بہٕ 1۔ سینٹرَس منٛز لیکھٕ بہٕ 1۔ تۄہہِ ووٚن مےٚ تَوَے گۄڈٕنیتھٕے، تُہۍ کٔرِو بار بار یہِ شکل رِپیٖٹ۔ ییٖژاہ تُہۍ یہِ رِپیٖٹ کٔرِو، تیوٗتاہ روزِ تۄہہِ یہِ یاد۔ یُتھُے بہٕ منٛزباگ لیکھان چھُس 1، وۄنۍ اگر بہٕ یِم اَپوزِٹ اَکھ أکِس چھِنہ، یِمَن اگر پانہٕ ؤنۍ مَلٹِپلاے کَرٕ، ساینَس کَرٕ بہٕ کوسیکَس سۭتۍ multiply, sine theta into cosec theta، یہِ نیرِ برابر مےٚ 1س۔ یَتھ تہٕ یَتھ کَرٕ بہٕ مَلٹِپلاے، یہِ نیرِ یَتھ 1س برابر، یُس مےٚ منٛزباگ لیوٗکھ۔ یِتھَے پٲٹھۍ اگر بہٕ کاسَس تہٕ سیکَس پانہٕ ؤنۍ multiply, cos theta into sec theta is equal to 1۔ ٹینَس تہٕ کاٹَس کَرو پانہٕ ؤنۍ multiply, tan theta into cot theta is equal to 1۔ یِتھ کٔنۍ گٔے بیٚیہِ ترٛےٚ فارمولا۔ وٕنیُک تام آیہِ 24، 24 تہٕ یِم ترٛےٚ کٔژ گٔے؟ 27 فارمولاز۔ 27 فارمولا بَنے وٕنہِ اَکے شکلہِ سۭتۍ۔ اگر تُہۍ وٕچھِو، ساین اِنٹُو کاس، تُہۍ دٔپِو أسۍ کَرو پرٛوٗ، ساین تہٕ کاس یِم چھِ آسان پانہٕ ؤنۍ اَپوزِٹ، یا sine into cosec, sorry, sine into cosec یِم چھِ آسان پانہٕ ؤنۍ اَپوزِٹ۔ ساین لیکھٕ بہٕ ییٚتہِ، ساین تھیٖٹا گوٚو پرپینڈیکولر باے ہایپوٹینیوٗز، تہٕ کوسیک گوٚو ہایپوٹینیوٗز باے پرپینڈیکولر۔ کوسیک گوٚو hypotenuse by perpendicular. Perpendicular perpendicular cancel, hypotenuse hypotenuse cancel. P ones are P, P ones are P, H ones are H, H ones are 1، یِتھَے کٔنۍ H ones are 1، 1 into 1 گوٚو 1، 1 باے 1 گوٚو 1ٕے، گوٚو یہِ بَنہِ 1۔ چوٗنٛکہِ یِم چھِ اَکھ أکِس اَپوزِٹ، اَپوزِٹ ییٚلہِ أسۍ پانہٕ ؤنۍ مَلٹِپلاے کَران چھِ، سُہ چھُ نیران 1۔ یِتھ پٲٹھۍ بَنے اَسہِ بیٚیہِ ترٛےٚ فارمولا۔ اَمہِ پَتہٕ بَنَن بیٚیہِ شےٚ فارمولا۔ اَمہِ پَتہٕ بَنَن بیٚیہِ شےٚ فارمولا، تہٕ تِم لیکھٕ بہٕ بیٚیہِ ییٚتہِ۔ گوٚو 27 فارمولا آیہِ اَسہِ وٕنیُک تام، تہٕ اَمہِ پَتہٕ بَنَن اَسہِ بیٚیہِ شےٚ۔ اگر أسۍ وٕچھو ٹین تھیٖٹا، ٹین تھیٖٹا، پَتہٕ ترٛاوون أسۍ اَکھ أتی، ساین ترٛاوون أتی، بیٚیہِ نِمون کاس تھیٖٹا۔ ٹین تہٕ بیٚیہِ نِمہٕ مےٚ کاس۔ ٹینَس تہٕ بیٚیہِ کاسَس اگر أسۍ پانہٕ ؤنۍ مَلٹِپلاے کَرو، سُہ نیرِ برابر ساین۔ گوٚو آلٹرنیٹ، اَکھ ترٛٲیِتھ اَکھ، اَکھ ترٛٲیِتھ اَکھ ریشوَن اگر أسۍ پانہٕ ؤنۍ مَلٹِپلاے کَرو، سُہ نیرِ برابر یُس منٛزباگ اَسہِ ترٛوومُت اوس اَکھ، تَتھ برابر۔ یعنی ٹین تہٕ کاس، یِمَن کَرو پانہٕ ؤنۍ مَلٹِپلاے، سُہ نیرِ ساینَس برابر۔ گوٚو مےٚ چھِ وۄنۍ ییٚتہِ tan theta into cos theta is equal to sine theta۔ یِتھَے پٲٹھۍ پَکہٕ بہٕ برٛونٛہہ کُن، ساینَس تہٕ بیٚیہِ کاٹَس کَرٕ بہٕ پانہٕ ؤنۍ multiply, sine theta into cot theta۔ Sine theta اَکھ ترٛوو مےٚ أتی، یہِ چھُ مےٚ منٛزباگہِ أتی ترٛاوُن، بیٚیہِ چھُ مےٚ کاٹَس کَرُن مَلٹِپلاے، سُہ بَنہِ کاس تھیٖٹا۔ یِتھَے پٲٹھۍ کاسَس تہٕ کوسیکَس کَرٕ بہٕ پانہٕ ؤنۍ multiply, cos theta into cosec theta, cos theta into cosec theta, یہِ بَنہِ کاٹ تھیٖٹا، یہِ بَنہِ کاٹ تھیٖٹا۔ کاسَس تہٕ کوسیکَس مَلٹِپلاے، وۄنۍ گوٚو کاٹَس تہٕ بیٚیہِ سیکَس کَرُن پانہٕ ؤنۍ multiply, cot theta into sec theta is equal to cot theta into sec theta is equal to cosec theta۔ اَمہِ پَتہٕ گوٚو کَرُن اَسہِ کوسیکَس تہٕ بیٚیہِ ٹینَس پانہٕ ؤنۍ multiply, cosec theta into tan theta, cosec theta into tan بَنہِ سیک تھیٖٹا۔ یِتھ پٲٹھۍ آیہِ 5، sec theta into sine theta, sec theta into sine theta بَنہِ ٹین تھیٖٹاہَس برابر۔ یِتھ پٲٹھۍ أسۍ پَتھ کُن ووت کران، یِتھَے پٲٹھۍ کَرون یِمو منٛز تہِ اَکھ أسۍ پرٛوٗف، أسۍ وٕچھو یہِ چھا ٹھیٖک کران أسۍ کِنہٕ غلط۔ 27 تہٕ 6 کٔژ گٔے؟ گۄڈٕ وٕچھِو تُہۍ، 27 فارمولا آیہِ پَتھ کُن، 27 تہٕ یِم 6 گٔے 33 فارمولا بَنے، بَنے 33 فارمولا فِلحال۔ یِمو منٛز کَرون أسۍ اَکھ ساین یا کاس اِنٹُو کوسیک کَڑون أسۍ۔ کاس تھیٖٹا گوٚو برابر بیس بائی ہائپوٹینیوز۔ کاس گوٚو بیس بائی ہائپوٹینیوز، گوٚو کاس تھیٖٹا اِنٹُو کوسیک چھُ کَرُن اَسہِ۔ کاس تھیٖٹا اِنٹُو کوسیک۔ گوٚو کاس گوٚو بیس بائی ہائپوٹینیوز، ہُہ گوٚو کوسیک گوٚو hypotenuse by perpendicular, hypotenuse by perpendicular. H H cancel, اَتہِ بچاو base by perpendicular. Base by perpendicular چھُو تۄہہِ پتہ کَتھ برابر چھُ؟ بیس بائی پرپینڈیکولر چھُ برابر کاٹ تھیٖٹاہَس۔ یہِ چھُ برابر کاٹ تھیٖٹاہَس۔ وٕچھِو، cot theta base by perpendicular۔ گوٚو یِتھ پٲٹھۍ کوٚر مےٚ اَکھ تۄہہِ برونٛہہ کَنہِ پرٛوٗف۔ اگر تُہۍ پانہٕ ویژھِو، باقٕے کٔرۍزیو تُہۍ پانَے پرٛوٗف۔ یِتھ پٲٹھۍ گٔے بیٛاکھ اَکھ، یِتھ پٲٹھۍ گٔے بیٚیہِ شےٚ فارمولا یِم چھِ کلیئر۔ اَمہِ پَتہٕ گژھن بیٚیہِ 12، ٹوٹل بَنَن یِم 45۔ اَمہِ پَتہٕ ووٚن مےٚ تۄہہِ اوٚتام تہِ، اَمہِ پَتہٕ چھِ وُنہِ بیٚیہِ 12 فارمولا۔ 33 آیہِ اَسہِ وٕنیُک تام، 33 پَتہٕ چھِ 12۔ وٕچھِو سا، یہِ شکل چھِ بَنٲیِتھ ییٚتہِ۔ تہٕ اَتھ شکلہِ ووٚن مےٚ تۄہہِ بیٚیہِ اَکہِ لَٹہِ، بہٕ چھُسو تۄہہِ بیٚیہِ اَکہِ لَٹہِ وَنان بار بار، وٕچھِو تُہۍ یہِ شکل بَناوٕنۍ، ییٖژاہ تُہۍ پرٛٮ۪کٹِس کٔرِو، تیوٗتاہ روزِ تۄہہِ یہِ یاد۔ وٕنکیٚنَس ترٛاوٕ بہٕ اَتھ ایرو ترٛےٚ کِتھ پٲٹھۍ؟ اَکھ ایرو، زٕ ایرو، ترٛےٚ arrow. From left to right ترٛٲے مےٚ ترٛےٚ ایرو۔ وۄنۍ اگر بہٕ ساین تھیٖٹا لیکھٕ اَتہِ، ساین تھیٖٹا کَڑٕ بہٕ وٕنکیٚنَس، ساین تھیٖٹا چھُ آسان برابر کاس 90 ماینس تھیٖٹاہَس، کاس 90 ماینس تھیٖٹاہَس۔ کیٛازِ وَنہِ ہا cos 90 minus theta؟ Sine theta is equal to cos 90 minus theta۔ گوٚو اَمیُک مطلب گوٚو اگر یِمَن دۄن ہُنٛد سَم وٕچھو أسۍ، سُہ چھُ نیران 90۔ دۄن تھیٖٹاہَن ہُنٛد سَم چھُ نیران پانہٕ ؤنۍ، مطلب ساینُک تہٕ کاسُک چھُ نیران پانہٕ ؤنۍ سَم، سُہ چھُ نیران 90 ڈگریٖز۔ مطلب اگر أسۍ ساین تھیٖٹا کَرون پٕلس کَروس کاس تھیٖٹا، ساین تھیٖٹاہَس یہِ مطلب ویلیوٗ آسہِ، تَتھ کَرو أسۍ پٕلس کاس تھیٖٹا کِس ویلیوٗوَس سۭتۍ، سُہ چھُ نیران برابر 90۔ تَوَے لیوٚکھ مےٚ ساین تھیٖٹا نیرِ برابر اَسہِ کاس 90 ماینس تھیٖٹا، 90یَس والو أسۍ تھیٖٹا۔ یہِ چھُ اَسہِ اَکھ فارمولا، ییٚمہِ قٕسمٕچ فارمولا چھِ لَگان اَسہِ أکِس ایٚگزرسایزِ منٛز۔ تُہۍ وٕچھِو پانَے یُتھُے أسۍ پَرو سُہ۔ یِتھَے پٲٹھۍ وٕچھو أسۍ ٹین تھیٖٹا۔ ٹین تھیٖٹا چھُ اَسہِ نیران برابر کاٹ 90 ماینس تھیٖٹا۔ 90س چھُ والُن تھیٖٹا، نیرِ اَسہِ برابر، مطلب کاٹ 90یَس چھُ والُن اَسہِ تھیٖٹا، یہِ تَتہِ اَسہِ نیرِ، سُہ گوٚو ٹین۔ مثال کے طور پر اگر اَسہِ ساین 60 چھُ، ساین 60 تہٕ یُس کاس چھُ، کاس بَنہِ پَتہٕ ساین 60 تہٕ کاس 30، اَمیُک مطلب یِم زٕ چھِ پانہٕ ؤنۍ برابر۔ یہِ مطلب یِہُنٛد ویلیوٗ آسہِ پانہٕ ؤنۍ ایٖکوَل۔ ساین 60، یُتھُے أسۍ 90یَس والو 60، سُہ بَنہِ ساین 60 زَن لیکھٕ بہٕ ییٚتہِ۔ یُتھُے بہٕ 90یَس والو 60، یہِ بَنیو کاس 30، گوٚو ساین 60 تہٕ کاس 30، یِم چھِ پانہٕ ؤنۍ ایٖکوَل۔ یِتھَے کٔنۍ اگر بہٕ ییٚتہِ وۄنۍ 30 لیکھٕ، ساین 30 بَنہِ کاس 60یَس برابر۔ یُس برونٛہہ کُن بہٕ ٹیبٕل بَناو، تُہۍ وٕچھِو تَتھ ٹیبلَس منٛز ساینٕکۍ تہٕ کاسٕکۍ ویلیوٗ، ساین 30 تہٕ کاس 60، یِمَن ہٕنٛدۍ ویلیوٗ آسَن ایٖکوَل۔ یِتھَے پٲٹھۍ ساین 45 تہٕ کاس 45، اَمیُک ویلیوٗ تہِ آسہِ ایٖکوَل۔ یِتھَے پٲٹھۍ ساین 60، کاس 30، یہِ تہِ آسہِ ایٖکوَل۔ ساین 90، کاس 0، یِم آسَن پانہٕ ؤنۍ ایٖکوَل۔ کیٛازِ؟ بہٕ چھُس وَنان تۄہہِ، دۄن اینٛگلَن ہُنٛد سَم چھُ آسان برابر 90۔ ییٚمہِ ساتہٕ دۄن اینٛگلَن ہُنٛد سَم 90، تِمَن چھِ وَنان کَمپٕلمٮ۪نٛٹری اینٛگلٕز۔ تہٕ یِتھَے کٔنۍ چھُ آسان ییٚتہِ ساین اگر أسۍ کَڑُن آسہِ، ساین گوٚو مطلب یِمو منٛز اَسہِ اَکھ اینٛگل کَڑُن آسہِ، یِمو کھورٮ۪ن کیو ترٛیٚیو منٛز اگر أسۍ اَکھ اینٛگل کَڑو، سُہ گوٚو بیٚکیُک اینٛگل، مگر 90 ماینس تھیٖٹا چھُ تَتھ سۭتۍ تھاوُن۔ یِتھَے پٲٹھۍ چھُ سیک تھیٖٹا کَڑُن اَسہِ ییٚتہِ۔ سیک تھیٖٹا ییٚلہِ أسۍ کَڑو، یہِ بَنہِ اَسہِ کوسیک 90 ماینس تھیٖٹا۔ یُتھُے تُہۍ برونٛہہ کُن برونٛہہ کُن ایٚگزرسایز پٔرِو، ایٚگزرسایزن منٛز گژھیو تۄہہِ یہِ کلیئر، یہِ کِتھ پٲٹھۍ چھُ گژھان۔ مےٚ کٔر وٕنکیٚنَس تہِ ییٚتہِ کوٗشِش واریاہ یہِ کلیئر کرنٕچ تۄہہِ۔ تُہۍ کٔرِو یہِ پانہٕ تہِ، وٕچھِو تُہۍ، یُتھُے أسۍ برونٛہہ کُن ایٚگزرسایز کرو۔ Sine theta is equal to cos 90 minus theta. یہِ گوٚو یُتھُے أسۍ گژھو فرام لیفٹ ٹُو رایٹ۔ یِم گٔے بیٚیہِ ترٛےٚ فارمولا۔ یِتھَے پٲٹھۍ اگر أسۍ from left to right, from right to left یِمو بہٕ، ایرو تھاوٕ بہٕ یوکُن وٕنکیٚنَس، تَتھ خٲطرٕ تہِ چھُ یہِ ٹرٛوٗ۔ سا وۄنۍ لیکھٕ بہٕ کاس تھیٖٹا، سُہ گوٚو تیٚلہِ گوٚو ساین 90 ماینس تھیٖٹاہَس برابر۔ یِتھَے پٲٹھۍ کاٹ تھیٖٹا، سُہ گوٚو ٹین 90 ماینس تھیٖٹاہَس برابر۔ یِتھَے پٲٹھۍ گوٚو کوسیک تھیٖٹا، سُہ چھُ برابر سیک 90 ماینس تھیٖٹاہَس۔ ترٛےٚ ترٛےٚ آیہِ بیٚیہِ شےٚ، 33 تہٕ شےٚ گٔے 33 plus 6 is equal to 39۔ آیہِ یِم 39 فارمولا وٕنیُک تام۔ گوٚو sine theta is equal to cos 90 minus theta. تُہۍ وٕچھِو بیٚیہِ اَکہِ لَٹہِ ووٚنمُت تۄہہِ ساین تھیٖٹا تہٕ کاس تھیٖٹا۔ ساین تھیٖٹا تہٕ کاس تھیٖٹا، یِمَن دُشوٕنی تھیٖٹاہَن ہُنٛد سَم چھُ گژھان 90۔ یعنی یوٗتاہ ساین تھیٖٹاہَس ویلیوٗ آسہِ، بیٚیہِ یوٗتاہ کاس تھیٖٹاہَس ویلیوٗ آسہِ۔ اگر أسۍ وٕچھو، یِمَن دۄن کَرو أسۍ پانہٕ ؤنۍ ایڈ، سُہ چھُ بَنان اَسہِ 90، سُہ چھُ بَنان اَسہِ 90۔ یعنی اگر أسۍ ساین 30 نِمو، تیٚلہِ چھُ اَسہِ نیُن کاس 60۔ گوٚو اَکیُک تھیٖٹا چھُ آسان بیٚکہِ تھیٖٹا کہِ 90 یَس والُن چھُ آسان پَتہٕ ییٚمیُک ویلیوٗ، سُہ چھُ نیران تَتھ برابر۔ یعنی اگر أسۍ ساین نِمون أسۍ 1 ڈگری، تہٕ کاس نِمون أسۍ 91 ڈگری، أتی بَنَن یِم دُشوَے 90۔ گوٚو ساین 1، اگر بہٕ ییٚتہِ لیکھٕ sine 1 is equal to cos 90 minus، ییٚتہِ چھُ مےٚ لیکھُن 1۔ Sine 1 is equal to cos 89، یِم چھِ پانہٕ ؤنۍ برابر۔ Sine 2 is equal to cos 88۔ اگر بہٕ ییٚتہِ لیکھٕ 2، ییٚتہِ چھُ مےٚ 90س والُن سُہ 2، أتی بَنہِ یہِ 88۔ یِتھَے کٔنۍ چھِ یِمَن منٛز تہِ اَسہِ یِہوٚے فارمولا لگان، یِتھَے کٔنۍ چھِ گژھان یِمَن منٛز۔ Sec theta is equal to cosec 90 minus theta۔ Total آیہِ یِم 39 فارمولاز۔ اَمہِ پَتہٕ کَرٕ بہٕ یہِ ٹیبٕل بیٚیہِ اَکہِ لَٹہِ ماڈِفاے، تہٕ ٹیبٕل چھُ یِہوٚے، ماڈِفاے کَرٕ بہٕ، اَتھ منٛز دِمہٕ بہٕ شکل بدل، اَتھ منٛز دِمہٕ بہٕ، یہِ کَرٕ بہٕ بیٚیہِ بیٚکہِ طریٖقہٕ وۄنۍ۔ أسۍ وٲتۍ لاسٹ پڑاوَس پٮ۪ٹھ یَتھ فِگرِ ہٕنٛدِس۔ یَتھ فِگرِ منٛز چھِ ٹوٹل بَنان شےٚ ٹرٛینٛگلہٕ۔ ترٛٮ۪ن ٹرٛینٛگلَن کَرٕ بہٕ شیڈ تھوڑا تھوڑا، زیادٕ شیڈ کَرٕ نہٕ بہٕ کِہیٖنۍ۔ اَکھ کَرٕ بہٕ یَتھ ٹرٛینٛگلَس، بیٚیہِ کَرٕ بہٕ یَتھ ٹرٛینٛگلَس، تہٕ بیٚیہِ کَرٕ بہٕ یَتھ ٹرٛینٛگلَس۔ گوٚو آلٹرنیٹ ٹرٛینٛگلَن اَکھ، پَتہٕ کَرٕ نہٕ بیٚکِس کِہیٖنۍ، پَتہٕ کَرٕ ترٛیٚیِمِس، ژوٗرمِس نہٕ کِہیٖنۍ، پوٗنٛژمِس تہٕ شیٚیِمِس نہٕ کِہیٖنۍ۔ تہٕ ترٛاوٕ بہٕ ایرو یِتھ پٲٹھۍ۔ منٛزباگ چھُ مےٚ 1 ٲسۍتھٕے۔ ییٚتہِ چھُ مےٚ منٛزباگ 1 لیٖکھِتھ۔ یُتھُے بہٕ ییٚتہِ منٛزباگ وٕچھِ 1 لیٖکھِتھ، تہٕ تَمہِ پَتہٕ پَکو أسۍ گۄڈٕ کلاک وایز۔ بہٕ ترٛاوٕ ییٚتہِ ایرو کینٛہہ، ایرو ترٛاوٕ بہٕ، اَکھ ایرو یِتھ پٲٹھۍ، بیٛاکھ ایرو یِتھ پٲٹھۍ، بیٛاکھ ایرو یِتھ پٲٹھۍ۔ ٹوٹل ترٛٲے مےٚ ترٛےٚ ایرو، یِم ترٛٲے مےٚ کلاک وایز ترٛٮ۪شوَے ایرو۔ تُہۍ وٕچھِو، یِم چھِ کلاک وایز ترٛٮ۪شوَے۔ یہِ ایرو چھُ کلاک وایز، یہِ ایرو تہِ چھُ کلاک وایز، تہٕ یہِ ایرو تہِ چھُ کلاک وایز۔ ییٚمہِ ساتہٕ أسۍ کلاک وایز پَکُن چھُ، اَسہِ چھُ دۄن ریشوَن یا دۄن ٹٔرمَن درمیان پانہٕ ؤنۍ پٕلس لیکھُن۔ تیٚلہِ ییٚتہِ لیکھو أسۍ وٕنکیٚس، یَتھ منٛز کَرو أسۍ پٕلسٕے یوت استعمال۔ گۄڈٕنیُکُے لیکھٕ بہٕ یہِ، مگر یہِ چھُ فارمولا، یَتھ منٛز چھُ تھوڑا ہٹ کے فارمولا، یَتھ منٛز ترٛاوو أسۍ یِمَن ریشوَن سُکیر۔ کیٛاہ ترٛاوو؟ أسۍ ترٛاوو یِمَن سُکیر۔ گوٚو ساینَس تہِ کھالو سُکیر، کاسَس تہِ کھالو سُکیر، کاٹَس تہِ، کوسیکَس تہِ، یِمَن کھالو أسۍ سارنٕے سُکیر۔ یُس گۄڈٕنِچی بَناو بہٕ فارمولا اَتہِ، سُہ بَنہِ sine square theta plus cos square theta is equal to، یہِ نیرِ یَتھ 1س برابر، ترٛیٚیِمِس 1س برابر۔ گوٚو ساین، ییٚتہِ پٮ۪ٹھ کوٚر مےٚ سٹارٹ، ساین سُکیر تھیٖٹا، ووتُس بہٕ کاس سُکیر تھیٖٹاہَس تام، لاسٹَس پٮ۪ٹھ بَنیٛاو یہِ 1 is equal to 1، یہِ بَنہِ 1س برابر۔ گوٚو sine square theta plus cos square theta is equal to 1۔ پَکُن چھُ کلاک وایز، مےٚ چھُ ترٛاوُن ساین پٕلس۔ یِتھَے پٲٹھۍ بَناوٕ بہٕ دوٚیِم، دوٚیِم بَنہِ ییٚتہِ 1 plus cot square theta is equal to cosec square theta۔ 1 plus cot square theta is equal to cosec square theta۔ 1 plus cot square theta is equal to cosec square، بَنیو کوسیک سُکیر تھیٖٹا۔ اَمہِ پَتہٕ لاسٹَس ترٛیٚیِم، tan square theta plus 1، tan square theta پٮ۪ٹھ کوٚر مےٚ سٹارٹ، پٕلس کوٚرمَس 1 is equal to sec square theta۔ Tan square theta plus 1 is equal to sec square theta۔ یِتھ کٔنۍ بَنے بیٚیہِ تہِ۔ تُہۍ وٕچھِو وارٕ، صرف کٔرۍ مےٚ ترٛےٚ ٹرٛینٛگلہٕ یَتھ منٛز، یِمو شیٚیو ٹرٛینٛگلو منٛز کٔرۍ مےٚ ترٛےٚ ٹرٛینٛگلہٕ چوٗز، منٛزباگ چھُ 1 لیکھتٕے۔ وٕنکیٚنَس چھِ سُکیرَن ہٕنٛز فارمولا، یِمَن چھِ سارنٕے سُکیر کھالٕنۍ، سارنٕے ریشوَن چھِ سُکیر کھالٕنۍ، تہٕ ایرو چھِ بَناوٕنۍ کلاک وایز۔ ترٛےٚ ایرو بَناوٕ بہٕ ترٛٮ۪ن ٹرٛینٛگلَن منٛز clock wise. Sine square theta plus cos square theta is equal to 1، 1 plus cot square theta is equal to cosec square theta، tan square theta plus 1 is equal to sec square theta۔ یِتھ پٲٹھۍ بَنے بیٚیہِ ترٛےٚ، ٹوٹل گٔے 39، 39 تہٕ 3 کیٛاہ گٔے؟ 39 پٕلس 3 گٔے 42 فارمولا آے وٕنیُک تام۔ اَمہِ پَتہٕ اگر أسۍ اینٹی کلاک وایز پَکو، اگر أسۍ اینٹی کلاک وایز پَکو، اینٹی کلاک وایز پَکنہٕ خٲطرٕ چھِ مےٚ یِم ایرو رب کَرٕنۍ۔ اَمہِ پَتہٕ پَکو أسۍ anti clock wise. Anti clock وایزَس خٲطرٕ کَرٕ بہٕ یہِ ایرو ساین نِش، یہِ مطلب ایرو کَرٕ بہٕ چینج، ایروٕچ ڈایریکشن کَرٕ بہٕ چینج۔ یِتھَے کٔنۍ کَرٕ بہٕ ییٚمہِ ایروٕچ ڈایریکشن تہِ چینج، یِتھَے کٔنۍ کَرٕ بہٕ ییٚمہِ ایروٕچ ڈایریکشن تہِ چینج۔ وٕنکیٚنَس یُتھُے أسۍ اینٹی کلاک وایز پَکو، اَسہِ چھُ ساین کَرُن ماینس۔ اوٚتام ٲسۍ أسۍ کلاک وایز پَکان، أسۍ ٲسۍ ساین کَران پٕلس۔ وۄنۍ لیکھٕ بہٕ ژوٗرِم فارمولا۔ تُہۍ وٕچھِو ژوٗرِم فارمولا۔ اَتھ منٛز چھُ کَرُن اَسہِ 1 پٮ۪ٹھ سٹارٹ۔ 1 minus cos is equal to sine، مگر square. 1 minus cos square theta is equal to sine square theta۔ گٔے اکھ، مطلب اینٹی کلاک وایزس منٛز گٔے اکھ، ٹوٹل گٔے ژوٗرِم یہِ۔ یِتھَے کٔنۍ کرو أسۍ ییٚتہِ start. Cosec square theta minus cot square theta گٔے پوٗنٛژِم۔ Cosec square theta minus cot square theta is equal to 1۔ Cosec square theta minus cot square theta، پکُن چھُ ییٚتہِ پٮ۪ٹھ کرُن سٹارٹ، ییٚتہِ پٮ۪ٹھ چھُ کرُن اَسہِ سٹارٹ، واتُن چھُ اَسہِ اینڈس 1س تام۔ یِمن دۄن درمیان چھُ ساین تھاوُن 1، یِتھَے کٔنۍ ساین تھاوُن ماینس۔ وۄنۍ کرو ییٚتہِ سیک سکویر تھیٹا یا sec square theta minus 1، یہِ گٔے شیٚیِم فارمولا اَتہِ نوٚو، sec square theta minus 1 is equal to tan square theta۔ Total آے 39 تہٕ 3، 42۔ یَتھ ہٮ۪کو أسۍ بیٚکہِ طریٖقہٕ تہِ لیکھِتھ۔ 39 ترٛےٚ آے 42، 39 تہٕ ٹوٹل گٔے یِم 6، ہے، 45 آے یِم 45 فارمولا۔ اَمہِ پَتہٕ ہٮ۪کو أسۍ اَتھ بیٚیہِ تھوڑا بہت ماڈِفِکیشن کٔرِتھ، یَتھ فِگرِ ہٮ۪کو أسۍ بیٚیہِ تھوڑا بہت ماڈِفِکیشن کٔرِتھ۔ گوٚو ٹوٹل بَنَن اَسہِ 48 فارمولا، 48 فارمولا بَنَن اَسہِ ٹوٹل۔ وٕنکیٚنَس چھَنہٕ اَسہِ ایرو یِتھ پٲٹھۍ تھاوٕنۍ کِہیٖنۍ، بہٕ کَرَکھ یِم ایرو صاف۔ اگر بہٕ ایرو یِتھ پٲٹھۍ بَناوٕ، 1 پٮ۪ٹھَے کَرٕ بہٕ سٹارٹ، یعنی ییٚتہِ پٮ۪ٹھ کَرٕ بہٕ 1 پٮ۪ٹھَے سٹارٹ، یا بۄنمہِ پٮ۪ٹھ کَرٕ بہٕ سٹارٹ، ییٚتہِ پٮ۪ٹھ۔ یِتھَے پٲٹھۍ کَرٕ بہٕ یہِ ایرو تہِ چینج، یہِ لیکھٕ بہٕ ییٚتہِ پٮ۪ٹھ۔ تُہۍ وٕچھِو، 1 ماینس، سٔتِم، 1 minus sine square theta is equal to cos square theta۔ 1 minus sine square theta is equal to cos square theta۔ وٕنکیٚس گوٚو cosec square theta minus 1 is equal to cot square theta۔ Minus 1 is equal to cot square theta۔ گٔے ٲٹھِم تہٕ نٔیِم گٔے لاسٹس sec square theta minus tan square theta minus tan square theta is equal to 1۔ یِم ژوٗرِم، پوٗنٛژِم تہٕ شیٚیِم فارمولا چھِ، سٔتِم، ٲٹھِم تہٕ نٔیِم تہِ چھِ یی، مگر اَتھ منٛز چھِ تھوڑا بہت ٹرانسفر کٔرِتھ یِم پانہٕ ؤنۍ یِم ٹٔرمہٕ یا یِم ratio. 1 minus cos is equal to sine۔ 1 تھوٚو مےٚ أتی، ساین تارون یور، کاس تارون یور، گوٚو یہِ بَنہِ ییٚتہِ ماینس، یہِ بَنہِ plus. 1 minus sine is equal to cos، ییٚتہِ اوس 1 minus cos is equal to sine۔ یِتھَے پٲٹھۍ cosec minus cot is equal to 1، cosec تھوٚو أتی، کاٹ توٚر اَپٲرۍ، یہِ بَنہِ پلس، 1 توٚر یَپٲرۍ، یہِ گژھِ minus. Cosec square theta minus 1 is equal to cot square theta۔ یِتھَے پٲٹھۍ چھُ لاسٹَس sec square theta minus 1 is equal to tan square theta۔ Sec square theta أتی، ٹین تارون ییٚتہِ گژھِ ماینس، 1 تارون اَپٲرۍ، یہِ گژھِ پلس۔ یِتھ پٲٹھۍ آیہِ ٹوٹل 48 فارمولا، وۄنۍ بَنے یِم ٹوٹل 48 فارمولا۔ اَکے فِگرِ پٮ۪ٹھ چھِ 48 فارمولا ہٮ۪کان أسۍ کٔرِتھ۔ یِم 48 فارمولا اگر اَسہِ یاد روزن، یاد کیٛاہ روزن؟ یِم روزن اَسہِ یاد، کیٛازِ اَسہِ وٕچھ یہِ فِگر واریاہ لَٹہِ۔ یہِ فِگر چھِ بار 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 تۄہہِ رِپیٖٹ کَرٕنۍ۔ تہٕ لاسٹ فیزَس منٛز، یُس یہِ لاسٹ فیز مےٚ آو، مےٚ چھِ پوٗرٕ اُمید یہِ آسہِ تۄہہِ وٕنیُک تام اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ اگر نہٕ سَمٕجھ آو، تُہۍ وٕچھِو بیٚیہِ اَکہِ لَٹہِ یہِ ویٖڈیو، بیٚیہِ اَکہِ لَٹہِ تُہۍ وٕچھِو یہِ ویٖڈیو، تۄہہِ یی اَصٕل پٲٹھۍ سَمٕجھ۔ تہٕ مگر لاسٹ فیزَس منٛز، وٕنہِ چھُ مےٚ ووٚنمُت تۄہہِ، لاسٹ ژوٗرِم فیز یُس حظ چھُ، تَتھ منٛز چھُ اَسہِ ٹرٛگنومیٹرِک ٹیبٕل، یَتھ منٛز ریشو چھُ آسان دِتھ، تہٕ تِہِنٛدۍ اینٛگل کۭتیٛاہ چھِ نیران، تِمَن اینٛگلَن ہُنٛد ویلیوٗ تہِ چھُ آسان دِتھ۔ مِثال، ساین 30 کوٗتاہ چھُ آسان، کاس 30 کوٗتاہ چھُ آسان، سُہ ٹیبٕل بَناو بہٕ لاسٹ فیزَس منٛز۔ وۄنۍ وٲتۍ أسۍ لاسٹ فیزَس پٮ۪ٹھ، یَتھ یُس یہِ ویٖڈیو اوس، ییٚمہِ ویٖڈیو کِس لاسٹ فیزَس پٮ۪ٹھ وٲتۍ۔ وٕنکیٚنَس چھُ اَسہِ ٹرٛگنومیٹرِک ٹیبٕل کَرُن کَمپٕلیٖٹ۔ یہِ ٹرٛگنومیٹرِک ٹیبٕل چھُ واریاہ مُشکِل باسان اَسہِ یاد کَرُن۔ یہِ چھُ واریاہ مُشکِل، کیٛازِ اَتھ منٛز چھُ روٗٹ یِوان، 1/2 چھُ یِوان، کیٛاہ تام اَتھ چھُ یِوان، اِنفِنِٹی چھُ یِوان، زیٖرو چھُ یِوان۔ تہٕ یہِ چھُ واریاہ مُشکِل گژھان اَسہِ یاد کَرُن، مگر یُس بہٕ تۄہہِ ٹرٛک ہاوٕ، گۄڈٕنٮ۪تھ ہاوٕ بہٕ تۄہہِ یہِ بَناوان کِتھ پٲٹھۍ چھُ یہِ ٹیبٕل، تَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ ٹرٛک یاد تھاونٕچ۔ یہِ چھُ واریاہ سِمپٕل ٹرٛک یاد تھاونٕچ، تہٕ سُہ روزِ تۄہہِ أکِس مِنٹَس منٛز یاد۔ تہٕ گۄڈٕنیتھٕے کَڑو أسۍ ساین آف اینٛگل A، یا تھیٖٹا چھُ مےٚ تھوٚومُت اَتہِ لیکھِتھ۔ تہٕ یہِ بَناونہٕ خٲطرٕ، ساین کَڑنہٕ خٲطرٕ چھُ مےٚ بَناوُن اَکھ رایٹ اینٛگلڈ ٹرٛینٛگل گۄڈٕ ضروٗری۔ تہٕ نِمہٕ بہٕ گۄڈٕنیُک اینٛگل یُس مےٚ کَڑُن چھُ، سُہ چھُ مےٚ کَڑُن، سُہ کَڑٕ بہٕ 45۔ اگر بہٕ ییٚتہِ لیکھٕ A، ییٚتہِ لیکھٕ B، ییٚتہِ لیکھٕ C، یہِ گوٚو 90 ڈگری اینٛگل، تہٕ یہِ گوٚو 45 ڈگری وٕنکیٚنَس۔ کیٛازِ ساین تھیٖٹا چھُس بہٕ تھاوان وٕنکیٚنَس، یہِ اینٛگل تھیٖٹا چھُس بہٕ تھاوان 45۔ گۄڈٕنٮ۪تھ کَڑٕ بہٕ اَمہِ کُے ویلیوٗ، سٹارٹ کَرٕ بہٕ 45 پٮ۪ٹھ۔ اگر بہٕ ساین 45 وَنان چھُس، چوٗنٛکہِ تۄہہِ چھو پَتہ ٹرٛینٛگلَس منٛز آسان ترٛٮ۪ن اینٛگلَن ہُنٛد سَم 180۔ یہِ اگر 45 گوٚو، یہِ گوٚو 90، یہِ آسہِ پانَے 45۔ کیٛازِ 90 تہٕ 45 گٔے 135، 135 تہٕ بیٚیہِ ییٚتہِ آسان بیٚیہِ 45، تہٕ گٔے یِم 180۔ گوٚو یہِ اینٛگل تہٕ یہِ اینٛگل آسہِ تیٚلہِ پانہٕ ؤنۍ برابر۔ یِم آسان دۄشوَے اینٛگل پانہٕ ؤنۍ برابر۔ ییٚمہِ ساتہٕ یِم زٕ اینٛگل پانہٕ ؤنۍ برابر آسان، یہِ بَنہِ 45۔ ییٚمہِ ساتہٕ یِم زٕ اینٛگل پانہٕ ؤنۍ برابر آسان، تَمیُک مطلب گوٚو یِمَن ہٕنٛدۍ اَپوزِٹ سایڈ، یہِ سایڈ تہٕ یہِ سایڈ آسہِ پانہٕ ؤنۍ برابر، تہٕ یہِ بَنہِ آیسوسِلِس ٹرٛینٛگل۔ تہٕ یہِ بَنہِ أتھۍ آسپیکٹس ٹرٛینٛگل۔ وۄنۍ اگر بہٕ یہِ سایڈ تھاوَن، یہِ تھاوَن بہٕ فار ایٚگزامپٕل A، یہِ سایڈ تھوٚو مےٚ تیٚلہِ AE۔ کیٛازِ؟ یِم دُشوَے سایڈ درٛاے پانہٕ ؤنۍ اوٚتام برابر، اینٛگل زٕ چھِ پانہٕ ؤنۍ برابر، اینٛگلن دۄن اَپوزِٹ سایڈ، یِم چھِ پانہٕ ؤنۍ برابر۔ ییٚمہِ ساتہٕ اَپوزِٹ سایڈ پانہٕ ؤنۍ برابر آسَن، تَمیُک مطلب گوٚو یہِ آسہِ آیسوسِلِس ٹرٛینٛگل۔ آیسوسِلِس ٹرٛینٛگلس منٛز آسان زٕ سایڈ پانہٕ ؤنۍ اِکوَل۔ وۄنۍ اگر بہٕ کَڑٕ ییٚتٮ۪تھ ساین آف ساین تھیٖٹا، یعنی ساین 45 کَڑو أسۍ۔ ساین 45 اگر أسۍ کَڑو ییٚتہِ، ساین تھیٖٹا چھُ آسان برابر اَسہِ، تھیٖٹا چھُ اَسہِ یہِ اینٛگل، کَرُن چھُ اَسہِ کَنسِڈَر یہِ اینٛگل، یہِ اینٛگل کَرُن أسۍ کَنسِڈَر کِہیٖنۍ۔ ساین تھیٖٹا چھُ آسان برابر پٔرپٮ۪نٛڈِکیوٗلَر باے ہایپاٹنیوٗز۔ پٔرپٮ۪نٛڈِکیوٗلَر چھُ پَتہ A، ہایپاٹنیوٗز کیٛاہ آسہِ؟ أسۍ لَگاوو گۄڈٕ، اَمہِ برٛونٛہہ ہایپاٹنیوٗز کَڑنہٕ خٲطرٕ لَگاوو أسۍ گۄڈٕ پایتھاگورس تھیورم ییٚتہِ۔ پایتھاگورس تھیورم نیرِ اَسہِ یِتھ پٲٹھۍ، hypotenuse square is equal to base square plus perpendicular square. Hypotenuse square is equal to base square plus perpendicular square. ٹرٛینٛگلَس منٛز چھُو تۄہہِ یہِ پٔرمٕژ، مےٚ چھِ اَتھ ویٖڈیو اَکھ بنوومُت، تَتھ چھِ وَنان أسۍ ٹُو پرٛوٗو پایتھاگورس تھیورم، تَتھ منٛز چھُ مےٚ کوٚرمُت، ہایپاٹنیوٗز سکیر گوٚو base square plus perpendicular square۔ گوٚو hypotenuse square, H square is equal to B چھُ A یَس برابر مےٚ تھوٚومُت، تہٕ P تہِ چھُ مےٚ تھوٚومُت A یَس برابر۔ A square plus A square، A square تہٕ A square گٔے اکھ A square تہٕ اکھ A square, یِم گٔے ٹوٹل زٕ A square. گوٚو H نیرِ اَسہِ برابر انڈر روٗٹ، ییٚمہِ ساتہٕ سکیر یور تَرِ، یہِ چھُ بَنان اَپارِ root, under root 2A square. یہِ چھُ روٗٹ یِمَن دُشوٕنی، یہِ چھُنہٕ خٲلی أکسٕے کِہیٖنۍ، مطلب روٗٹ چھُ 2وَس تہِ، روٗٹ چھُ A سکیرَس تہِ۔ 2ک روٗٹ روزِ یِتھَے کٔنۍ، A سکیرُک روٗٹ گژھِ سکیرَس سۭتۍ کینسل۔ روٗٹ 2A ؤنۍتوس یا A root 2 ؤنۍتوس۔ گوٚو یُس یہِ ہایپاٹنیوٗز اَسہِ بَنیٛاو اَتہِ، یہِ بَنہِ A root 2۔ وۄنۍ کَڑون أسۍ ساین۔ ساین گوٚو پٔرپٮ۪نٛڈِکیوٗلَر باے ہایپاٹنیوٗز۔ پٔرپٮ۪نٛڈِکیوٗلَر چھُ ییٚتہِ مےٚ تھوٚومُت A، ہایپاٹنیوٗز کیٛاہ چھُس؟ A root 2۔ A تہٕ A گژھِ کینسل، اَتہِ بَچیٛاو 1 باے روٗٹ 2۔ گوٚو ساین 45 گوٚو 1 باے روٗٹ 2۔ اَمہِ پَتہٕ کَڑو أسۍ کاس 45۔ وٕچھو أسۍ کاس 45 یا کاس تھیٖٹا۔ 45 چھِ تۄہہِ ٲسۍتھٕے۔ کاس تھیٖٹا گوٚو بیس باے ہایپاٹنیوٗز۔ بیس کیٛاہ چھِ ییٚتہِ؟ بیس تہِ چھِ ییٚتہِ بیس باے ہایپاٹنیوٗز۔ بیس چھِ ییٚتہِ A، ہایپاٹنیوٗز چھِ A root 2۔ ییٚتہِ گژھِ A تہٕ A بیٚیہِ کینسل، یہِ بَنہِ بیٚیہِ 1 باے روٗٹ 2۔ گوٚو یہِ تہِ بَنہِ 1 باے روٗٹ 2۔ گوٚو ساین 45 تہٕ کاس 45 چھِ آسان پانہٕ ؤنۍ اِکوَل۔ اَمہِ پَتہٕ واتو أسۍ ٹین 45س پٮ۪ٹھ۔ ٹین 45۔ ٹین 45 گوٚو پٔرپٮ۪نٛڈِکیوٗلَر باے بیس۔ پٔرپٮ۪نٛڈِکیوٗلَر چھُس A، بیس تہِ چھَس A۔ A تہٕ A گوٚو کینسل، اَتہِ بَچیٛاو 1۔ گوٚو ییٚتہِ نیرِ 1 اَسہِ۔ یِم باقٕے ترٛےٚ چھِ، یِم چھِ یِمَن ترٛٮ۪ن ہٕنٛدۍ اَپوزِٹ۔ اَتہِ گژھِ نہٕ اَسہِ کٕہٕنۍ پرٛابلِم گژھٕنۍ۔ ساینُک اَپوزِٹ یا گۄڈٕنٮ۪تھ وٕچھو أسۍ ٹینُک اَپوزِٹ کاٹ، 1ک اَپوزِٹ، یعنی 1ک ریسِپروکَل گوٚو 1ٕے۔ 1ک ریسِپروکَل چھُ آسان ہمیشہِ 1ٕے۔ 1 چھِ ایٚکچُؤلی لیکھان أسۍ 1 باے 1۔ ییٚمہِ ساتہٕ اَتھ ریسِپروکَل کَران چھِ، سُہ چھُ بَنان بیٚیہِ 1 باے 1۔ سیک گوٚو کاسُک، گوٚو یہِ بَنہِ روٗٹ 2، روٗٹ 2 باے 1۔ 1 لیکھو نہٕ بۄنہٕ کِنۍ کینٛہہ، أسۍ لیکھو صرف روٗٹ 2۔ یِتھَے پٲٹھۍ کوسیک، یہِ تہِ بَنہِ انڈر روٗٹ 2۔ یِتھ پٲٹھۍ آے اَسہِ شےٚ۔ اَمہِ پَتہٕ چھِ اَسہِ 30، بیٚیہِ چھِ اَسہِ یورٕ 60۔ 30 تہٕ 60 کَرو أسۍ اَمہِ پَتہٕ۔ تَتھ خٲطرٕ پیٚیہِ مےٚ بدل فِگر بَناوٕنۍ۔ تَتھ خٲطرٕ بَناوٕ بہٕ گۄڈٕ اَکھ اِکوِلیٹرل ٹرٛینٛگل۔ گۄڈٕ بَناوٕ بہٕ اَکھ اِکوِلیٹرل ٹرٛینٛگل۔ سُہ اِکوِلیٹرل ٹرٛینٛگل چھُ یِتھ پٲٹھۍ۔ یَتھ تھاوو ناو A، یَتھ تھاووس ناو B، یَتھ تھاووس ناو C۔ یَتھ نِمون أسۍ ترٛٮ۪شوَے سایڈ نِموکھ أسۍ 2a۔ ییٚمیُک سایڈ تھاوون 2a اَکھ، ییٚمیُک سایڈ تھاوون 2a بیٛاکھ، ییٚمیُک سایڈ تھاوون 2a۔ مطلب ترٛےٚ سایڈ آیہِ یِم، ترٛٮ۪شوَے تھاووکھ أسۍ 2a۔ تَمہِ پَتہٕ ترٛاوو أسۍ ییٚتہِ پٮ۪ٹھ پٔرپٮ۪نٛڈِکیوٗلَر بایسیکٹَر۔ سُہ پٔرپٮ۪نٛڈِکیوٗلَر بایسیکٹَر چھُ یَتھ اینٛگلَس تہِ کَران بایسیکٹ، چھُ آسان اینٛگل بایسیکٹَر تہِ، سُہ چھُ کَران یَتھ سایڈَس تہِ بایسیکٹ۔ ییٚلہِ یَتھ سایڈَس یہِ بایسیکٹ کَرِ، یَتھ بَنَن زٕ رایٹ اینٛگل ٹرٛینٛگل، اَکھ گٔے یہِ کیٛاہ تہٕ اَکھ گٔے یہِ کیٛاہ۔ ییٚمہِ اَندٕ لیکھو أسۍ A، ییٚمہِ اَندٕ تہِ لیکھو أسۍ A۔ اوٚتام اوس یہِ 2a، وۄنۍ ییٚمہِ ساتہٕ اَتھ نٮ۪صفا نٮ۪صف گوٚو، یہِ بَنہِ اَکہِ اَندٕ تہِ A، بیٚکہِ اَندٕ تہِ A۔ مےٚ چھُ پوٗرٕ اُمید، یہِ چھُو تۄہہِ سَمٕجھ یِوان۔ یُتھُے أسۍ وۄنۍ کَڑُن چھُ، یُتھُے أسۍ اَکہِ اَندٕ تھوٚو مےٚ A، بیٚکہِ اَندٕ تہِ تھوٚو A، اَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ کَڑون یہِ پٔرپٮ۪نٛڈِکیوٗلَر۔ کیٛازِ وٕنکیٚنَس چھِ اَسہِ ہایپاٹِنیوٗز دِتھ، ہایپاٹِنیوٗز چھُ 2a، بیس چھِ اَسہِ دِتھ یَتھ ٹرٛینٛگلَس منٛز۔ اگر أسۍ یہِ ٹرٛینٛگل نِمون، ییٚتہِ تھاوو أسۍ ناو یَتھ فِلحال D۔ اگر أسۍ رایٹ اینٛگلڈ ٹرٛینٛگل ABD نِمون، اگر أسۍ رایٹ اینٛگلڈ ٹرٛینٛگل ABD نِمون، یہِ آسہِ یہِ right angle triangle ABD، in right angle triangle ABD۔ اَتہِ چھِ ہایپاٹِنیوٗز دِتھ، بیس چھِ دِتھ، پٔرپٮ۪نٛڈِکیوٗلَر چھُ اَسہِ کَڑُن۔ اَتہِ لَگاوو أسۍ بیٚیہِ پایتھاگورس تھیورم۔ بائی PGT۔ اگر تُہۍ وٕچھِو وٕنکیٚنَس أسۍ کَڑو ییٚتہِ AD۔ اگر أسۍ یہِ AD کَڑون، چوٗنٛکہِ یُس یہِ اینگل بَنہِ ییٚتہِ، اوٚتام اوس یہِ 60، کیٛازِ اِکوِلیٹرل ٹرٛینگلَس منٛز چھِ آسان سٲری اینگل، سٲری اینگل آسان اِکوِلیٹرل ٹرٛینگلَس منٛز 60 60۔ یَتھ درمیان اینگل بَنہِ تہٕ یہِ بَنہِ ییٚمہِ اَندٕ تہِ 30 تہٕ ییٚمہِ اَندٕ تہِ 30۔ تہٕ ییٚتہِ چھِ 90 ٲسۍ تہِ، 30 تہٕ 90 گٔے 120، 30 plus 90 is equal to 120۔ اَتھ چھِ پٮ۪وان پَرٕ 60، گوٚو یہِ آسہِ تیٚلہِ 60 ڈگری اینگل۔ گوٚو اَتہِ نیران اَسہِ زٕ اینگل، اَکھ نیرِ اَسہِ 60، بیٚیہِ نیرِ اَسہِ 30۔ 60ُک ریشو تہِ نیرِ، 30ُک ریشو تہِ نیرِ۔ مگر وۄنۍ چھُ اَسہِ یہِ پرپینڈِکیوٗلر ضوٚرَتھ، یہِ لگاوون أسۍ پایتھاگورس تھیورمہِ سۭتۍ، AD square۔ Perpendicular square is equal to hypotenuse square, hypotenuse square minus base square۔ Hypotenuse چھُ ییٚتہِ 2A square, بیس چھَس A square. 2A square گوٚو 4A square, 2 square گوٚو 4، A square گوٚو A square minus A square. ژۄن A سکیرن والو A square, یِم گٔے 3A square. یہِ بَنیو فِلحال 3A square, مگر یورٕ چھُ سکیر خٲلی یوت۔ ییٚمہِ ساتہٕ یورُک سکیر اَپور تَرِ، اَپارِ کھسہِ root, under root 3A square. اوٚتام تہِ ووٚن مےٚ تۄہہِ، اوٚتام پَتھ کُن یُتھُے اَسہِ پوٚر، تَتھ منٛز تہِ ووٚن مےٚ تۄہہِ، یہِ چھُ روٗٹ آسان یِمَن دُشوٕنی، تہٕ روٗٹ 3 روزِ یِتھَے پٲٹھۍ، A یَس ژھٮ۪نہِ سکیر روٗٹَس سۭتۍ۔ یہِ بَنہِ A root 3، گوٚو یَتھ بَنیو یہِ A root 3۔ Perpendicular بَنیو A root 3۔ وۄنۍ کَڑو أسۍ ریشو۔ اگر وۄنۍ ساین 30 کَڑو أسۍ، اگر أسۍ ساین 30 وَنان چھِ، یاد تھٲیزیو، ساین 30 ییٚلہِ أسۍ وَنان چھِ، اَسہِ چھُ یہِ اینگل کَرُن کَنسِڈَر۔ پرپینڈِکیوٗلر بَنہِ یہِ، یہِ بَنہِ بیس۔ ییٚلہِ بہٕ ساین 30 کَرو، پرپینڈِکیوٗلر بائی ہایپوٹینیوٗز، یہِ بَنہِ پرپینڈِکیوٗلر، یہِ بَنہِ بیس۔ مےٚ ووٚن تۄہہِ اَمہِ موٗجوٗب، یُتھُے أسۍ یہِ کَران چھِ، یہِ اینگل کَنسِڈَر، یہِ بَنہِ اَمہِ ساتہٕ پرپینڈِکیوٗلر تہٕ یہِ بَنہِ اَتھ بیس، یہِ گوٚو ہایپوٹینیوٗز أتھی۔ ساین تھیٖٹا یا ساین 30 کَڑُن چھُ اَسہِ وۄنۍ۔ ساین 30۔ چھُس بہٕ رب کٔرِتھ، خٲلی تھاوٕ بہٕ یُتُے یوت لیکھِتھ، یَتھ منٛز کُس کُس سایڈ کیٛاہ کیٛاہ درٛاو۔ یَتھ منٛز درٛاو یہِ ہایپوٹینیوٗز چھُ 2A تہٕ بیس یا یہِ وَنو أسۍ BD، BD چھُ برابر A یَس تہٕ AD، AD چھُ برابر A root 3 یَس۔ وۄنۍ کَڑو أسۍ ساین 30، کَران چھِ أسۍ 30ٕچ کَتھ۔ ساین 30 ییٚلہِ أسۍ کَڑو، ساین 30 گوٚو پرپینڈِکیوٗلر، یعنی BD by ہایپوٹینیوٗز، ہایپوٹینیوٗز گوٚس H، یُس مےٚ تھوٚومُت ییٚتہِ لیکھِتھ H، گوٚو BD گوٚو A divide by ہایپوٹینیوٗز کیٛاہ سا گوٚو؟ ہایپوٹینیوٗز گوٚو 2A، A by 2A، A A گژھِ کینسل، پٮ۪ٹھ کَنۍ بچہِ 1، بۄنہٕ کَنۍ گوٚو 2، گوٚو 1 بائی 2، بَنہِ 1 بائی 2۔ BD وٕچھِو تُہۍ بیٚیہِ اَکہِ لَٹہِ، BD چھِ وٕنکیٚنَس ساین 30ٕچ کَران کَتھ أسۍ، BD چھِ A، perpendicular کیٛاہ چھُ؟ یا ہایپوٹینیوٗز چھُس 2A، A by 2A ییٚلہِ أسۍ کَران چھِ، A A cancel, اَسہِ بَچیو 1 بائی 2۔ وۄنۍ کَڑو کاس 30، وۄنۍ کَڑو اَمیُک کاس 30۔ کاس 30 گوٚو بیس، بیس گٔے AD، بیس بَنہِ وٕنکیٚنَس کہِ یہِ، یُتھُے أسۍ اینگل کَران چھِ 30ٕچ کَتھ، بیس بَنہِ کہِ یہِ، یہِ بَنہِ اَتھ پرپینڈِکیوٗلر، یہِ چھِ اَتھ ایڈجسنٹ سایڈ۔ یَتھ اینگلَس چھِ ایڈجسنٹ سایڈ AD، گوٚو یہِ بَنہِ AD divided by ہایپوٹینیوٗز گوٚس H ٲسۍ، AD چھُس A root 3، ہایپوٹینیوٗز چھُ 2A۔ A root 3 by 2A، A A cancel, اَتہِ بَچیو روٗٹ 3 بائی 2۔ یہِ بَنہِ روٗٹ 3 ڈِوایڈِڈ بائی 2۔ یِتھَے پٲٹھۍ وٕچھو أسۍ ٹین، ٹین 30 گوٚو پرپینڈِکیوٗلر بائی بیس۔ پرپینڈِکیوٗلر چھُ یہِ، وارٕ تھٲیزیو یاد، وٕنکیٚس چھُ پرپینڈِکیوٗلر یہِ، گوٚو A، بیس کیٛاہ چھِ؟ بیس چھِ A root 3۔ A تہٕ A cancel, پٮ۪ٹھ کَنۍ بَچہِ 1، بۄنہٕ کَنۍ بَچیو روٗٹ 3۔ گوٚو یہِ بَنہِ 1 بائی روٗٹ 3۔ اَمہِ پَتہٕ یِم یِمَن ہٕنٛدۍ اَپوزِٹ ترٛےٚ چھِ، کاٹَس بَنہِ اَپوزِٹ روٗٹ 3 بائی 1 گوٚو روٗٹ 3، سیکَس بَنہِ اَپوزِٹ، یعنی سیک تھیٖٹا، یعنی سیک تھیٖٹا مگر تَمیُک 30 ڈگری، 30 ڈگری چھِ کَران أسۍ کَتھ۔ سیک گوٚو اَمیُک اَپوزِٹ گوٚو 2 بائی روٗٹ 3، کوسیک، کوسیک گوٚو 2 بائی 1 گوٚو 2۔ یِتھ کٔنۍ گٔے بیٚیہِ ترٛےٚ ریشو۔ اَمہِ پَتہٕ پَرو أسۍ 60۔ اَمہِ پَتہٕ پَرو أسۍ 60۔ 60یَس منٛز وٕچھو أسۍ یہِ اینگل۔ وٕنکیٚس ہٮ۪کو أسۍ ساین 30 بدلہٕ 60، یِتھَے پٲٹھۍ ہٮ۪کو کاس 30 بدلہٕ 60۔ تہٕ مگر یورٕ گژھن ریشو چینج، سایڈَن ہٕنٛدۍ ریشو گژھن چینج، سایڈَن ہٕنٛدۍ ریشو گژھن چینج، نتیٖجہٕ نیرِ، یۄس ویلیوٗ بَنَن، تِم تہِ گژھن چینج۔ ساین 60 گوٚو پرپینڈِکیوٗلر بائی ہایپوٹینیوٗز، پرپینڈِکیوٗلر گوٚو AD، AD گوٚوس ڈِوایڈِڈ بائی ہایپوٹینیوٗز، AD گوٚوس A root 3، ہایپوٹینیوٗز گوٚو 2A، اے اے کینسل، یہِ بَنیو روٗٹ 3 باے 2، ییٚتہِ بَنہِ روٗٹ 3 ڈِوایڈِڈ باے 2۔ کاس 60 کَڑو أسۍ، کاس 60 گوٚو بیس باے ہایپاٹنیوٗز، گوٚو بیس چھُس اے، ہایپاٹنیوٗز چھُس، وٕچھِو تُہۍ پانَے وۄنۍ، 2 اے، اے اے کینسل، یہِ بَنیو 1 باے 2، 1 باے 2۔ تَمہِ پَتہٕ چھُ ٹین 60، ٹین 60 گوٚو پٔرپینڈِکیوٗلَر باے بیس، پٔرپینڈِکیوٗلَر اے روٗٹ 3، بیس گٔے اے، اے اے کینسل، اَسہِ بَچیو روٗٹ 3۔ روٗٹ 3۔ باقٕے گژھن یِمن ہٕنٛدۍ اپوزِٹ۔ گوٚو یَتھ بَنہِ 1 باے روٗٹ 3۔ یہِ چھُ کاٹ، ٹینُک اپوزِٹ چھُ کاٹ، یہِ چھُ روٗٹ 3، گوٚو 1 باے روٗٹ 3۔ سیک گوٚو 1 باے 2، کاس گوٚو 1 باے 2، سیک گوٚو 2 باے 1 گوٚو 2۔ یِتھَے پٲٹھۍ گوٚو کوسیک، ساین گوٚو روٗٹ 3 باے 2، کوسیک گوٚو 2 باے روٗٹ 3۔ اَمہِ پَتہٕ پَکو أسۍ 0 ڈگری اینگلَس پٮ۪ٹھ۔ یُس یہِ 0 ڈگری ہُنٛد اینگل چھُ، اَتھ پٮ۪ٹھ پَکو أسۍ اَمہِ پَتہٕ۔ 0 ڈگری مطلب گوٚو، اَسہِ چھُ اینگل، أسۍ اگر ٹرٛینگلَس یِتھ پٲٹھۍ، اگر أسۍ ییٚمہِ اینگلٕچ کَتھ ٲسۍ کَران، اوٚتام اوس اَتھ اینگلَس کینٛہہ میجر، یِہوٚے اینگل چھُ اَسہِ بَناوُن 0۔ تُہۍ کٔرِو اِمیجِن، ییٚمہِ ساتہٕ اینگل 0 بَنہِ، یہِ لاین چھِ اَسہِ رَژھ رَژھ والٕنۍ، یہِ چھِ رَلاوٕنۍ اَسہِ یَتھ سۭتۍ، یعنی اَسہِ چھِ یِتھ پٲٹھۍ بَناوُن ٹرٛینگل۔ اَسہِ چھِ یِتھ پٲٹھۍ بَناوُن ٹرٛینگل۔ یِہوٚے لاین چھِ اَسہِ والٕنۍ رَژھ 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 رَژھ۔ اگر اَسہِ ییٚتہِ اوس اے تھوٚمُت ناو، ییٚتہِ اوس تھوٚمُت ناو بی، ییٚتہِ اوس تھوٚمُت ناو سی، ییٚتہِ روزِ اے بی یِتھَے پٲٹھۍ۔ یُس یہِ سی چھُ، یہِ تہِ وَسہِ یوٚتُے۔ سی چھُ، یہِ تہِ وَسہِ یوٚتُے۔ اَمیُک مطلب گوٚو، ییٚتہِ بَنَن ڈبل لاینہٕ، مطلب اَکھ أکِس پٮ۪ٹھ کھَسہِ بیٛاکھ۔ گۄڈٕ روزِ اے بی، پَتہٕ روزِ اے سی۔ گوٚو، یہِ اینگل چھُ یِمَن دۄن لاینَن درمیان یُس اینگل بَنان اوس، کینٛہہ اینگل اوس، سُہ چھُ اَسہِ کَرُن 0، یعنی یہِ لاین چھِ اَسہِ کَرٕنۍ ایٚگزیکٹ کھالٕنۍ چھِ یَتھ پٮ۪ٹھ، یہِ چھِ اَسہِ کویِنسایڈ کَرناوٕنۍ یَتھ سۭتۍ، ییٚتہِ چھِ اَسہِ بَناوُن 0 ڈگری اینگل۔ تَمیُک مطلب گوٚو پٔرپینڈِکیوٗلَر گژھِ ختم، یَتھ ٹرٛینگلَس منٛز گژھِ اَنٛد ہٮ۪تھ پٔرپینڈِکیوٗلَر، سُہ بَنہِ 0، پٔرپینڈِکیوٗلَر بَنہِ 0، تہٕ بیس تہٕ بیٚیہِ ہایپاٹنیوٗز بَنَن پانہٕ ؤنۍ اِکوَل، بیس تہٕ ہایپاٹنیوٗز بَنَن پانہٕ ؤنۍ اِکوَل۔ ییٖژاہ بیس آسہِ، تیوٗتاہ آسہِ ہایپاٹنیوٗز تہِ۔ ییٚمہِ ساتہٕ بیس تہٕ ہایپاٹنیوٗز پانہٕ ؤنۍ اِکوَل بَنَن، تَمیُک مطلب گوٚو أسۍ ہٮ۪کو تِمَن دۄشوٕیو بدلہٕ لیکھِتھ 1۔ أسۍ ہٮ۪کو تِمَن دۄشوٕیو بدلہٕ لیکھِتھ 1۔ اگر أسۍ وۄنۍ ساین 0 کَڑو، وٕچھِو وۄنۍ ساین 0۔ ساین 0 گوٚو پٔرپینڈِکیوٗلَر باے ہایپاٹنیوٗز۔ پٔرپینڈِکیوٗلَر چھُ 0 ٲسۍتھٕے، ڈِوایڈِڈ باے ہایپاٹنیوٗز چھُس 1، بیس تہِ چھُس 1، ہایپاٹنیوٗز تہِ چھُس 1۔ 0 باے 1 گوٚو 0ٕے، یہِ بَنہِ 0ٕے۔ 0 سۭتۍ، 0س اگر کُنہِ تہِ نمبرٕ سۭتۍ أسۍ ڈِوایڈ کَرو، سُہ چھُ بَنان 0۔ یِتھَے پٲٹھۍ بَنہِ کاس، کاس 0 کَتھ برابر بَنہِ؟ سُہ بَنہِ بیس باے ہایپاٹنیوٗز۔ بیس کیٛاہ چھِ ییٚتہِ بیٚیہِ؟ بیس چھِ ییٚتہِ 1، ہایپاٹنیوٗز تہِ چھُ 1، 1 باے 1 گوٚو 1، گوٚو یہِ بَنہِ 1۔ ٹین گوٚو پٔرپینڈِکیوٗلَر باے بیس، ٹین 0 گوٚو پٔرپینڈِکیوٗلَر ڈِوایڈِڈ باے بیس۔ پٔرپینڈِکیوٗلَر کیٛاہ چھُ؟ 0۔ بیس کیٛاہ چھُ؟ 1۔ 0 باے 1 گوٚو بیٚیہِ 0ٕے۔ اَمہِ پَتہٕ یِم باقٕے ترٛےٚ ریشو چھِ، وٕچھِو سا، ساینُک اَپوزِٹ، یا گۄڈٕ کَرو أسۍ ٹینکُے۔ ٹینُک اَپوزِٹ گوٚو کاٹ، 0وُک اَپوزِٹ چھُ، تَتھ چھِ وَنان أسۍ یہِ اِنفِنِٹی۔ اِنفِنِٹی یا not defined, یہِ چھُنہٕ ڈِفاین گژھان کِہیٖنۍ۔ یعنی اگر کُنہِ نمبرَس أسۍ 0 سۭتۍ ڈِوایڈ کَرو، تَتہِ چھُنہٕ اَسہِ کانٛہہ آنسَر نیران۔ اگر تُہۍ کَلکُلیٹرَس پٮ۪ٹھ کٔرِو، 5 ڈِوایڈِڈ باے 0، 10 ڈِوایڈِڈ باے 0، تَتہِ چھُ ہاوان سُہ ای۔ کَلکُلیٹر چھُ ہاوان اَسہِ لیکھِتھ ای، تَمیُک مطلب گوٚو اِنفِنِٹی، یَتھ چھُنہٕ کانٛہہ ویلیوٗوٕے آسان۔ یِتھَے پٲٹھۍ 1ُک اَپوزِٹ گوٚو بیٚیہِ 1، کوسَک گوٚو سیک، یِتھَے پٲٹھۍ ساینُک گوٚو 0، کوسَکُک گوٚو تیٚلہِ بیٚیہِ اَپوزِٹ اِنفِنِٹی۔ وۄنۍ واتو أسۍ لاسٹ کِس کالمَس پٮ۪ٹھ، اَتھ منٛز چھُ اَسہِ اینگل بَناوُن 90۔ اینگل چھُ اَسہِ بَناوُن 90، یعنی یہِ اے اینگل چھُ، یہِ چھُ اَسہِ بَناوُن 90۔ اگر تُہۍ وٕچھِو، یہِ بَناوُن بہٕ 90۔ کِتھ پٲٹھۍ بَناوون أسۍ 90؟ 90 بَناونہٕ خٲطرٕ چھِ یہِ لاین اَنٕنۍ اَسہِ پٔرپینڈِکیوٗلَرَس سۭتۍ۔ بیٚیہِ بَناو بہٕ یِتھَے پٲٹھۍ ٹرٛینگل۔ اوٚتامَتھ اوس ییٚتہِ کینٛہہ اینگل، سُہ اوس 45 یا 30، سپوز کیٛاہ اوس سُہ، سُہ چھُ اَسہِ کَرُن لارٕج، رَژھ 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 کَرُن چھُ اَسہِ بوٚڑ۔ یوٗت یہِ أسۍ بوٚڑ کَرون، مطلب تیوٗت چھُ اَسہِ نزدیٖک نزدیٖک یُن۔ یُتھُے أسۍ ییٚتہِ واتو، ییٚتہِ مٲنِو تُہۍ ییٚتہِ چھِ 30، یُتھُے أسۍ برٛونٛہہ کُن واتو، یہِ آسہِ 60 اَمہِ ساتہٕ۔ یُتھُے أسۍ پَتہٕ بیٚیہِ برٛونٛہہ کُن واتو، مٲنِو تُہۍ یہِ آسہِ 75۔ لاسٹَس پٮ۪ٹھ آسہِ یہِ یَپٲرۍ، اوٚتام اوس لیکھِتھ ییٚتہِ اے، ییٚتہِ اوس لیکھِتھ بی، ییٚتہِ اوس لیکھِتھ سی۔ لاسٹَس پٮ۪ٹھ واتہِ یہِ أتھۍ لاینہِ پٮ۪ٹھ، یعنی بی سی چھُ اوس آسان یَتھ، تہٕ ییٚتہِ واتہِ وۄنۍ اے تہِ یورٕ۔ یہِ چھُ پَکناوُن اَسہِ یہِ اے پویِنٛٹ، یہِ چھُ پَکناوُن یہِ لاین، یعنی یہِ لاین چھِ اَسہِ پَکناوٕنۍ رَژھ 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 رَژھ، یہِ چھِ کھالٕنۍ اَسہِ پٔرپینڈِکیوٗلَرَس۔ اَمیُک مطلب گوٚو، وٕنکیٚنَس چھِ اَسہِ بیس کَرٕنۍ ختم، بیس بَنہِ وٕنکیٚنَس 0۔ ییٚمہِ ساتہٕ بیس بَنہِ 0، پَتہٕ روٗد پٔرپینڈِکیوٗلَر تہٕ ہایپاٹنیوٗز۔ پٔرپینڈِکیوٗلَر روزِ ہایپاٹنیوٗزَس برابر، اَدٕ بَنہِ ییٚتہِ 90 ڈگری ہُنٛد اینگل۔ یہِ اینگل چھُ بناوُن مےٚ 90، یہِ اینگل یُتھُے بہٕ 90 بناوُن، یہِ لاین چھِ مےٚ پکناوٕنۍ یتھ پرپینڈِکیولرس سۭتۍ۔ ییٚلہِ یہِ پرپینڈِکیولرس سۭتۍ واتہِ، اتھ بنہِ 90 اینگل۔ گوٚو پرپینڈِکیولر تہٕ ہایپوٹینیوس چھِ پانہٕ ؤنۍ برابر کرٕنۍ۔ پرپینڈِکیولر اوس أتی، ہایپوٹینیوس چھُ مےٚ اتھ پٮ۪ٹھ کھالُن۔ گوٚو یِم چھِ پانہٕ ؤنۍ برابر کرٕنۍ، یِم نیرن دُشوے ونس برابر۔ وۄنۍ کڑو أسۍ ساین 90۔ یُتھُے ساین 90 کڑو، ساین 90 نیرِ perpendicular by hypotenuse, perpendicular divided by hypotenuse، سُہ گوٚو 1 بائی 1، سُہ گوٚو ونس برابر۔ گوٚو ییٚتہِ نیرِ لاسٹس پٮ۪ٹھ 1۔ یِتھَے پٲٹھۍ cos 90، cos 90، perpendicular by base، cos 90، sorry, perpendicular by hypotenuse، perpendicular کیٛاہ چھُ وٕنکیٚنَس؟ 1، تہٕ perpendicular by hypotenuse, sorry, base by hypotenuse, base by hypotenuse، cos base by hypotenuse، base چھِ 0 ڈِوایڈِڈ بائی ہایپوٹینیوس چھُ 1، 0 بائی 1 کیٛاہ گوٚو؟ 0۔ تَمہِ پَتہٕ گوٚو ٹین 90۔ لاسٹُک ریشو یُس اَسہِ کَڑُن چھُ، ٹین 90 گوٚو perpendicular by base, perpendicular divided by base، perpendicular چھُس 1، بیس چھُ 0۔ ونس ییٚلہِ ڈِوایڈ کرو 0 سۭتۍ، سُہ چھُو تۄہہِ پتہ، سُہ چھُ بنان انفِنِٹی، یہِ بنہِ انفِنِٹی۔ وۄنۍ کڑو یِہِنٛدۍ اپوزِٹ، کاٹ۔ انفِنِٹی یُک اپوزِٹ گوٚو 0، تہٕ 0 یُک اپوزِٹ گوٚو انفِنِٹی۔ 0 یُک اپوزِٹ گوٚو انفِنِٹی، انفِنِٹی یُک اپوزِٹ گوٚو 0۔ یا not defined, not defined یُک اپوزِٹ گوٚو 0۔ یِتھَے پٲٹھۍ یہِ چھُ 0، 0 یُک اپوزِٹ کیٛاہ گوٚو تیٚلہِ؟ انفِنِٹی۔ تہٕ 1 یُک اپوزِٹ گوٚو وَنٕے۔ یِتھ کٔنۍ گژھان چھُ یہِ ٹیبل کمپلیٖٹ۔ یہِ کوٚر مےٚ اَکہِ اَکہِ باکس، سیٚلہِ پتہٕ سیٚلہِ پتہٕ سیٚلہِ کوٚر مےٚ یہِ فِل۔ مگر یُس مےٚ تۄہہِ گۄڈٕنیتھٕے وَنیو، ٹرٛک تھاوٕنۍ چھِ اَتھ یاد، شارٹ ٹرٛک یُس اَسہِ یاد تھاوٕنۍ چھِ، سُہ چھُ یِتھ پٲٹھۍ روزان، اَتھ منٛز چھِ اَسہِ صرف اَکھ لاین یاد تھاوٕنۍ، گۄڈٕنِچ لاین چھِ اَسہِ یاد تھاوٕنۍ، باقٕے سارے لاینہٕ گژھن اَسہِ پانَے یاد۔ صرف چھِ اَسہِ یہِ لاین یاد تھاوٕنۍ، باقٕے سارے لاینہٕ گژھن اَسہِ پانَے یاد۔ تُہۍ وٕچھِو، ساین 0 گوٚو 0، اَمہِ پَتہٕ چھُ روزان اِنکرٛیٖز کران اَتھ ویلیوٗ۔ 0 پَتہٕ چھُ اَکھ، 1/2 گوٚو نٮ۪صفہٕ واتُن، یعنی 0.5 پٮ۪ٹھ چھُ اَسہِ واتُن۔ 0 پٮ۪ٹھ چھُ واتُن اَسہِ 0.5 پٮ۪ٹھ۔ تَمہِ پَتہٕ چھُ کَرُن 1/√2، سُہ گوٚو اَمہِ نِش علاوَے، سُہ چھُ نیران 0.6 کیٛاہ تام ویلیوٗ۔ تَمہِ پَتہٕ چھُ کھسُن اَسہِ بیٚیہِ برٛونٛہہ کُن، سُہ گوٚو اَمہِ نِش تہِ زیادَے ویلیوٗ، 0.8 چھُ نیران تَتھ ویلیوٗ کیٛاہ تام، لاسٹَس پٮ۪ٹھ چھُ بَنان یہِ 1۔ گوٚو 0، 1/2، 1/√2، √3/2 تہٕ 1۔ کاس وٕچھِو تُہۍ، تۄہہِ ووٚن مےٚ گۄڈٕنٮ۪تھ اَمہِ برٛونٛہمِس پارٹَس منٛز، ییٚمہِ ویٖڈیو کِس برٛونٛہمِس پارٹَس منٛز، یعنی برٛونٛہمِس حِصَس منٛز، ساینُک تہٕ کاسُک ویلیوٗ۔ اگر أسۍ ساینَس تہٕ کاسَس پانہٕ ؤنۍ ایڈ کران چھِ، دُشوٕنی ہُنٛد سَم چھُ نیران 90۔ وٕچھِو سا، 0 اوس گۄڈٕنٮ۪تھ لیکھِتھ ییٚتٮ۪تھ لیفٹَس ہینٛڈ سایڈَس پٮ۪ٹھ، یہِ چھُ واتُن وۄنۍ یوٚتَتھ، اَسہِ چھُ کَرُن اُلٹہٕ اَمیُک، 0 چھُ پَکناوُن یوٚتَتھ، 1/2 چھُ واتناوُن اَسہِ یوٚتَتھ 60یَس پٮ۪ٹھ، اوٚتام اوس یہِ 30، وۄنۍ بَنیو یہِ 60۔ یِتھَے پٲٹھۍ یہِ گوٚو 1/√2 تہٕ 1/√2 چھِ پانہٕ ؤنۍ اِکوَلٕے۔ یہِ √3/2 ووت یَتَتھ، یِتھَے کٔنۍ 1 ووت یَتھ جایہِ۔ گٔے زٕ لاینہٕ، دوٚیِم لاین بَنے گۄڈٕنِچ لاینہِ سۭتی۔ تَمہِ پَتہٕ یُس ترٛیٚیِم لاین چھِ، ساین بائی کاس چھُ اَسہِ پَتہ، ساین بائی کاس گوٚو ٹین۔ گوٚو 0 بائی 1 گوٚو 0وٕے، 1/2 تہٕ √3/2، 2 2 گژھِ کینسل، اَسہِ بَنیو 1/√3۔ یعنی ییٚمیُک ڈِنامِنیٹر گژھن پانہٕ ؤنۍ کینسل، کیٛازِ یِم چھِ اِکوَل دُشوَے۔ اَتہِ بَنہِ 1/√3، 1/√2، 1/√2، √2 تہٕ √2 گژھِ کینسل، 1 بائی 1 گوٚو 1۔ یِتھَے کٔنۍ یَتھ منٛز گژھن 2 تہٕ یہِ 2 تہٕ بیٚیہِ یہِ 2 گژھِ پانہٕ ؤنۍ کینسل، اَتہِ بَنیو √3/1 گوٚو √3، 1 بائی 0 گوٚو اِنفِنِٹی۔ آیہِ ترٛےٚ لاینہٕ تہٕ یِم باقٕے ترٛےٚ لاینہٕ چھِ پَتہٕ، یِم چھِ یِمَن ترٛٮ۪ن ریشوَن ہٕنٛدۍ اَپوزِٹ۔ تہٕ یِتھ کٔنۍ چھِ گژھان یہِ ٹرٛگنومیٹرِک ٹیبٕل تہِ کَمپٕلیٖٹ۔ تہٕ مےٚ چھِ پوٗرٕ اُمید تُہۍ کٔرِو یہِ ویٖڈیو لایِک، پَتہٕ کٔرِو یہِ شِیر، کیٛازِ بہٕ تھوٚکُس یَتھ ویٖڈیوَس منٛز واریاہ۔ یہِ چھِ گژھان 1 گٲنٛٹہٕ، تقریٖباً چھِ گژھان یہِ 1 گٲنٛٹہٕ آس پاس یہِ ویٖڈیو۔ یہِ چھِ گژھان واریاہ بوٚڑ ویٖڈیو۔ تہٕ تُہۍ کٔرِو یہِ ویٖڈیو لایِک، پَتہٕ کٔرِو یہِ شِیر، یہِ گژھِ زیادٕ کھۄتہٕ زیادٕ بَچَن تام واتُن۔ تہٕ بیٚیہِ کٔرِو تُہۍ یہِ سٲنۍ چَنَل، سانہِ سکوٗلٕچ چَنَل کٔرِو سَبسکرایب۔ باقٕے وَسَلام۔